السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھِو سٲری، اَصٕل پٲٹھۍ چھِو، خۄش پٲٹھۍ چھِو؟ السلام علیکم۔ ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ وۄنۍ کَرو أسۍ سیٹ کَم زیادٕ، یہِ چھُ ہوٚل پَہَن رَژھ کھنٛڈ۔ اور پَتہٕ کَرو أسۍ پَنٕنۍ کَتھ باتھ شروٗع۔ آ، چھِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ چھِو؟ سٲری چھِو ٹھیٖک، اَصٕل پٲٹھۍ چھِو، خۄش پٲٹھۍ چھِو؟ آوُر چھُو شاید سٮ۪ٹھاہ نا؟ کٕہٕنۍ چھُنہٕ کینٛہہ وَنان۔ ملال دٲری چھا کینٛہہ؟ ہیلو، فِٹ چھُوا؟ اَتہِ چھُنہٕ کٕہٕنۍ کینٛہہ وَنان۔ ساحل جہانگیر، السلام علیکم بھائی۔ وعلیکم السلام۔ شاہد لون، السلام علیکم۔ وعلیکم السلام۔ آل راؤنڈر، السلام علیکم۔ وعلیکم السلام۔ بٹ سنی، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ ٹھیٖک چھِو سٲری، اَصٕل پٲٹھۍ چھِو، خۄش پٲٹھۍ چھِو، مَزَس منٛز چھِو؟ تۄہہِ چھُو نا یادٕے، مطلب، آز چھِ سیٹرڈے، آز چھِ أسۍ لایِو یُن، یہِ گژھِ یاد تھاوُن، سیٹرڈے چھِ اَسہِ لایِو آسان یُن۔ ساحل جہانگیر، بھائی ٹھیک ہو؟ اَوا لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ آل راؤنڈر بی بوزنٲوِو، بَس لَگے دُعا تُہُنٛد۔ ندیٖم ٹیکنیکل 93.1K، السلام علیکم۔ وعلیکم السلام۔ فِزو، کیٛاہ سا سر چھُوا ٹھیٖک؟ اَوا لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ سویٖٹی جان، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ، ٹھیٖک چھِو حظ؟ شاہد لون، کھانا کھایا برو؟ آ، آز چھُ مےٚ بَتہٕ کھیوٚمُت۔ مےٚ کھیوٚو آز گۄڈٕ بَتہٕ، مےٚ دوٚپ پَتہٕ یِمو أسۍ لایِو۔ پَتہٕ چھُو نہٕ تُہۍ آسان پرٛژھان، بَتہٕ کھیوٚوا، بۄچھِ لٔجِوٕ، کھیٚیِو بَتہٕ، نیٖرِو۔ اس لیے مۄکلٲو مےٚ آز گۄڈٕ پریشٲنی، مےٚ دوٚپ پَتہٕ یِمو أسۍ لایِو۔ باقٕے سٲری چھِوا ٹھیٖک، اَصٕل پٲٹھۍ چھِوا؟ شیخ داوٗد 786، السلام علیکم جِگر، ٹھیٖک چھِو حظ؟ وعلیکم السلام جِگر، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ سٲری چھِوا اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ چھِوا؟ کٲنٛسہِ ما چھِ کینٛہہ ملال دٲری ما چھِ کٲنٛسہِ؟ واریاہ کال ووت اَسہِ ویٖڈیو اَپلوڈ کَرنَسٕے۔ آل راؤنڈر اَصٕل کوٚرُتھ۔ اَوا لَگَس، آز مۄکلو کٲمٕے، مےٚ دوٚپ بَتہٕ کھٮ۪مو، آز کھیوٚو جلدی بَتہٕ، مےٚ دوٚپ پَتہٕ چھِ بِہتھٕے۔ چھِو سٲری ٹھیٖک، مَزَس منٛز چھِو؟ آز چھِنہٕ زیادٕ کوسچن کینٛہہ نا، آز چھِ خاموشی۔ یا تہِ گوٚو ژیر، نَتہٕ چھُو تۄہہِ نِندٕر مےٚ باسان کھٔژمٕژ نا، تَوَے چھُنہٕ کانٛہہ وَننٕے۔ FF gamer, love you Muntazir, love you to جِگر۔ نِندٕر کھٔژوٕ شاید نا، اس لیے چھُنہٕ، کَتھ چھِ واریاہ کَم گژھان۔ شیخ داوٗد، گیمر مُجیب gaming, hi, hello dear. Gamer gaming, gamer Mujib gaming, hello, hello جِگر، ہیلو جِگر، ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ آل راوُنٛڈر، گَرِ چھِوا سٲری ٹھیٖک؟ اَوا لَگہِ سٲری ٹھیٖک، مَزَس منٛز۔ باقٕے بوزنٲیِو تُہۍ۔ تُہۍ چھِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ چھِو؟ مطلب، میٛٲنۍ فیملی چھےٚ ٹھیٖک، تُہۍ چھِو میٛٲنۍ فیملی۔ مطلب، تُہۍ چھِو اَسہِ سپورٹ کَران بار بار، تُہۍ چھِو سٲنۍ فیملی۔ اور تُہنٛدی سۭتۍ چھِ أسۍ برونٛٹھ برونٛٹھ پَکان، تُہنٛدی مدتہٕ سۭتۍ۔ باقٕے کیٛاہ کَران آز خاص، خاص بوزنٲیِو تُہۍ۔ اَتھ منٛز چھُنہٕ، أسۍ چھُ لایِو، اَتھ منٛز چھُنہٕ ٹٮ۪نشَن کینٛہہ۔ ییٚمِس یہِ آسہِ تہِ ہیٚکہِ ؤنِتھ۔ ییٚتہِ چھُ فرٛیٖڈَم، ییٚتہِ چھُنہٕ ٹٮ۪نشَن کینٛہہ۔ سویٖٹی جان، ہیلو، ہیلو ڈِیَر۔ اس لیے کھوٗژِو مہٕ کینٛہہ، ییٚمِس یہِ وَنُن آسہِ، سُہ ہیٚکہِ آرام سان ؤنِتھ، کٕہٕنۍ تہِ ٹٮ۪نشَن چھُنہٕ، کانٛہہ سوال آسہِ، کینٛہہ آسہِ، آرام سان ہیٚکہِ سُہ ؤنِتھ۔ اور بیٚیہِ روٗزِو کَنیکٹِڈ، ژٔلِو مہٕ کینٛہہ، لایِوَس منٛز روٗزِو جُڑِتھ، ژٔلِو مہٕ کینٛہہ۔ گیمر مُجیب گیمِنٛگ، ٹھیٖک ہو جی؟ اَوا لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ شاہ رمیٖز، کہاں ہو جِگر؟ بہٕ چھُس گَری، گَرِ چھُس بِہِتھ۔ شاہد لون، اگر جلدی سوئیں گے تو صبح جلدی اٹھیں گے، اس لیے کھانے کے بعد پھر نیند چڑھتی ہے سب کو۔ آ، یہِ صحیح، بَتہٕ کھٮ۪تھ چھِ نٮ۪نٛدٕر کھَسان، مگر وۄنۍ میٛانہِ خٲطرٕ کٔرِو کَم زیادٕ ٹایم۔ عامر رٲتھر، سر، آپ کی نیوز زبردست کی ہوتی ہے۔ چلو لَگَس، شُکریہ، شُکریہ لَگَس۔ أسۍ چھِ کَران کوٗشِش، تۄہہِ گژھِ واتُن، مطلب، سانہِ ویٖڈیو سۭتۍ گژھِ فٲیدٕ واتُن، نۄقصان گژھِ نہٕ واتُن کینٛہہ، ٹایم گژھِ نہٕ ضایع گژھُن کینٛہہ۔ اور أسۍ چھِ کَران کوٗشِش، مطلب، ویٖڈیوَس منٛز گژھِ نصیحتٕے آسٕنۍ۔ چلو، سپورٹ کرنہٕ خٲطرٕ شُکریہ۔ باقٕے بوزنٲیِو تُہۍ خاص۔ مگر اَتہِ چھِ ژَلان، زیادٕ تر ژَلان۔ أڑۍ آسن پب جی وٲلۍ، أڑۍ آسن فرٛی فایر وٲلۍ، أڑۍ آسن باقٕے۔ شیخ داوٗد، I feel very sadness. خۄداے کَرِ رحم، کیٛازِ خٲر چھا؟ شاہ عنایت، ہاے، ہیلو۔ عامر رٲتھر، بِلکُل صحیح، صحیح، بِلکُل۔ شاہ عنایت، ہیلو، ہیلو جِگر۔ پب جی ہیٚکِو تُہۍ پَتہٕ تہِ گِنٛدِتھ آرام سان، اور تُہۍ ہیٚکِو صُبحَس تہِ پب جی گِنٛدِتھ، مگر لایِو چھُس بہٕ یِوان اَکہِ لَٹہِ ہفتَس منٛز اَکہِ لَٹہِ، سُہ گوٚو آز سیٹرڈے چھُس بہٕ لایِو یِوان۔ اس لیے آز کٔرِو کَم زیادٕ اِنجاے، ژھٕنِو یہِ پب جی وب جی آز تھٲیِو اَنٛدَس کُن کینٛژھ کالَس۔ تانۍ گٔژھِو جویِن اور تانۍ کَرو، مطلب، کَتھ باتھ کَرو، ٹٮ۪نشَن چھُ گژھان کَم۔ مطلب، اگر کانٛہہ پریشٲنی چھِ آسان، سُہ چھِ کَم گژھان۔ اس لیے روٗزِو جُڑِتھ لایِوَس تہِ، تُلِو مَزٕ لایِوُک۔ آل راوُنٛڈر، کَتہِ اوسُکھ آز؟ بہٕ اوسُس گَری لَگَس۔ Helping gamer. Shah عنایت، ٹھیٖک ہو؟ اَوا لَگَس ٹھیٖک۔ شاہد لون، اچھا برو۔ شاہد جہانگیر، پب جی نہیں کھیلتے بھائی۔ صحیح، پب جی گوٚو ٹایم ضایع کَرُن۔ Helping gamer, I am Free Fire lover. چلو لَگَس ٹھیٖک گوٚو۔ نالیج پوینٹ، عنایت بھائی کا ویڈیو۔ مطلب، سویٹی جان، کہاں ہو؟ بہٕ حظ چھُس گَری۔ ثنا جان، السلام علیکم۔ وعلیکم السلام۔ نالیج پوینٹ، منتظر کو سینڈ کرو۔ عنایت بھائی کا ویڈیو منتظر کو سینڈ کرو۔ مطلب، مےٚ زَن توٚر سَمٕجھ۔ باقین دۄہن تہِ ہیٚکِو تُہۍ پب جی گِنٛدِتھ، باقٕے دۄہ چھِ فرٛی آسان تُہۍ، مطلب، سنڈے ٹُو سیٹرڈے چھُ آسان تُہۍ فرٛی۔ مطلب، سیٹرڈے چھُ وٕنکیٚس آسان کم زیادٕ ٹایم تہِ مےٚ دیُن، اور بہٕ چھُس اَمہِ سۭتۍ گژھان، مطلب، مےٚ چھُ باسان زِ مےٚ تہِ چھُ اکھ فیملی، مےٚ تہِ چھُ مَزٕ لگان، ٹٮ۪نشن چھُ ژَلان۔ اس لیے ٲسۍزیو روزان جُڑِتھ، لایِوَس سۭتۍ گژھِ جُڑِتھ روزُن۔ بہٕ چھُس نہٕ دۄہَے تۄہہِ پریشان کران کینٛہہ، بہٕ چھُس صرف ہفتَس منٛز اَکہِ لَٹہِ کران تۄہہِ پریشان۔ اس لیے یہِ پریشٲنی گژھِ کم زیادٕ تُلٕنۍ کینٛژس کالَس، اور لایِوَس منٛز گژھِ روزُن۔ ہیلپنگ گیمر، my name لیا کے۔ مےٚ توٚر نہٕ سمجھی جِگر۔ شیخ داوٗد، مگر آپ کی لائیو میں تھوڑا بہت ٹینشن دور ہوتا ہے۔ صحیح، مےٚ چھُ پانَس تہِ ٹینشن گژھان دوٗر۔ اعجاز بٹ، آپ ٹھیک ہو؟ آ، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ بہٕ چھُس تَوَے لایِو یِوان، بہٕ چھُس دَپان، مطلب، ٹٮ۪نشَن گژھِ دوٗر، ٹٮ۪نشَن ژَلہِ، مطلب، کینٛژھس ٹایمَس چھِ اِنجاے گژھان اور مَزٕ چھُ لَگان۔ عنایت، شاہ عنایت، ویڈیو کب اپلوڈ کرو گے؟ انشاءاللہ کرو جلدی۔ نالیج پوائنٹ، عنایت بھائی کا ویڈیو منتظر کو سینڈ کرو، یہ چینل پر اپلوڈ کرے گا۔ عنایت بھایَس کُس ویڈیو چھُ اور سُہ کَرِ مےٚ سینڈ تہٕ بہٕ کَرٕ پَتہٕ اپلوڈ۔ ہیلپنگ گیمر، سوری، چلو کِہیٖنۍ پَرواے چھُنہٕ۔ باقٕے چھِو سٲری ٹھیٖک، مَزَس منٛز چھِو۔ مُصَوِر کا، اچھا، مُصَوِرُن ویڈیو سانگ۔ چلو کِہیٖنۍ پَرواے چھُنہٕ، مگر اگر بہٕ پننہِ چینلہِ پٮ۪ٹھ سُہ اپلوڈ کَرَن، کیٛاہ پَتہ چلیو زَن نہٕ میانہِ چینلہِ پٮ۪ٹھ۔ اگر تٔمِس بہتر گژھِ، اگر سُہ پنٕنۍ چینل تہِ کھولہِ، سُہ گژھِ تٔمِس زیادٕ اَصٕل۔ تٔمِس ووٚن مےٚ اَمہِ برونٛٹھ تہِ مُصَوِرَس، تٔمِس ہسا کَرٕ بہٕ مدد، بہٕ ہسا کَرَن سُہ پننہِ چینلہِ پٮ۪ٹھ ضروٗری، تٔمِس کَرٕ بہٕ ہیلٕپ۔ سُہ پَرناوَن بہٕ پننہِ چینلہِ پٮ۪ٹھ، مطلب، اگر نہٕ سانگ وَنناوَن کینٛہہ، مگر نعت تہِ پَرناوٕ بہٕ سُہ ضروٗری پننہِ چینلہِ پٮ۪ٹھ۔ مےٚ چھُ تٔمِس سۭتۍ، مطلب، یہِ وعدٕ کوٚرمُت۔ شاہ عنایت، اوکے۔ نالیج پوائنٹ، سانگ جو گایا ہے۔ چلو ٹھیٖک چھُ۔ ہیلپنگ گیمر، کھانا کھایا؟ اَوٕ لَگَس مےٚ کھیوٚو تہٕ کھیوٚوا۔ اعجاز بٹ، ویڈیو کرو اپلوڈ نیا۔ چلو انشاءاللہ کرو جلدی۔ شیخ داؤد، آج کہاں ہوتے ہو آپ جگر؟ بہٕ چھُس آسان جگر آز گری۔ آز چھُ، راتھ ٲسۍ أسۍ گٔمٕتۍ اہربل، اور یُتھُے أسۍ تَتہِ درٛاے، تیُتھُے گوٚو تَتہِ اِنسِڈٮ۪نٛٹ، مطلب، سُہ کوٗر بِچٲر گٔے، واریاہ زیادٕ افسوس گوٚو مےٚ۔ مطلب، أڑۍ چھِ وَنان تٔمۍ ہسا کٔر سُسایڈ، مگر زیادٕ تر لُکھ دَپان سۄ ہسا گٔے اچانک۔ واریاہ زیادٕ پھیوٗر مےٚ۔ شاہ عنایت، کرتا ہوں، ٹھیٖک گوٚو۔ نالیج پوائنٹ، باے باے۔ روحی جان، ہاے ڈِیَر، ہیلو۔ میٖر لطیف، اشفاق کاوا، عمر نذیر اینڈ مور۔ مطلب، اَسہِ توٚر نہٕ سمجھ یہِ کینٛہہ، تُہۍ کیٛاہ چھِو یَژھان وَنُن۔ اشفاق کاوا پسنٛد مےٚ سِنٛگَر، کٲشرِ سِنٛگرو منٛز مےٚ پسنٛد اشفاق کاوا۔ عمر نذیر اینڈ مور، یِمَن کیٛاہ چھُ مےٚ کَرُن؟ میٖر لطیف سانگ، أمِس کیٛاہ چھُ کَرُن؟ مطلب، یِہِنٛدِس سانگَس کیٛاہ چھُ مےٚ کَرُن؟ آل راؤنڈر، باے باے۔ چلو، کِہیٖنۍ پَرواے چھُنہٕ۔ باقٕے کیٛاہ چھِو آز کل کران؟ سٲری چھِو ٹھیٖک؟ آز چھُنہٕ مَزٕے لگان کُنہِ، مطلب، گرِ أنٛدرٕ کنہِ پٮ۪وان دۄہَس بِہُن، نٮ۪بر چھُ منع، تِکیٛازِ اورٕ چھُ آسان آز گرم واریاہ زیادٕ۔ اعجاز بٹ، اہربل کا ایکسیڈنٹ دیکھا؟ مطلب، اہربل کا ایکسیڈنٹ دیکھا؟ مےٚ وٕچھ نہٕ سُہ پانہٕ کینٛہہ، مےٚ تہِ وٕچھ فونَس پٮ۪ٹھٕے وٕچھ مےٚ، مگر واریاہ زیادٕ افسوس گوٚو۔ مگر کٲنٛسہِ ما چھِ پَے، مطلب، کانٛہہ ما اوس تَتِس، کٲنٛسہِ چھےٚ پَے زِ سُہ گوٚوا ایکسیڈنٹٕے، مطلب، سُہ گٔیہِ اچانک کِنہٕ تٔمۍ کٔر سُہ سُسایڈ، تہِ چھُنہٕ پوٗرٕ پَتہ کینٛہہ۔ شاہ عنایت، اچھا، میٖر لطیف چھُ اس کے ساتھ سانگ گایا، اس کے ساتھ سانگ گایا۔ أمِس سۭتۍ کٔمۍ چھُ گیومُت سانگ؟ اشفاق کاواہَس یا عمر نذیرَس؟ یِمَن ٲسۍ سَمجھ تَران تُہُنٛد۔ میٖر لطیف، نَیہِ کٔرِو تُہۍ رِپیٖٹ پَنُن۔ شاہ عنایت، بس دُعا۔ چلو، رۄب تھٲینو وارٕ وٲتۍ۔ شیخ داوٗد بی، آل راؤنڈر۔ وۄنہِ ہُرییی نہ، وۄنہِ وَنکھ نہ۔ آل راؤنڈر، سوری جِگر، تُہۍ روٗزِو کنیکٹڈ۔ اَسہِ ووٚن نہٕ کینٛہہ جاوو، مطلب، تۄہہِ ووٚنوُ تَنَے بَتہٕ کھٮ۪تھ چھِ نیٚنٛدٕر کھَسان۔ اَسہِ دوٚپ، أسۍ ہٮ۪کو نہٕ فورس کٲنٛسہِ کٔرِتھ۔ مطلب، دِلَس گژھِ نہٕ لَگُن کینٛہہ، مطلب، مےٚ چھِ تُہٕنٛدِسٕے شوٗب۔ مطلب، ییٚلہِ تُہۍ میٛٲنۍ ویٖڈیو وٕچھِو، تُہۍ یِیِو لایوَس منٛز، مےٚ چھِ تُہٕنٛدِسٕے شوٗب، تُہۍ چھِو میٛٲنۍ اَکھ فیملی۔ سٲری کُنی، مطلب، مےٚ نِش چھُنہٕ کٕہٕنۍ کانٛہہ تھوٚد کانٛہہ بۄن۔ اور بہٕ تہِ چھُس تۄہے ہیوٗ، مطلب، بہٕ چھُس نہٕ کانٛہہ سیلبرٹی کینٛہہ۔ مگر مےٚ چھُ، مطلب، مَزٕ لَگان تۄہہِ سۭتۍ کَتھ کَرنَس، اس لیے چھُس بہٕ لایِو یِوان۔ مگر بہٕ چھُس اَتھ خٲطرٕ منٛگان معٲفی زِ مےٚ ووٚنُے ژےٚ نیٖرِو۔ مگر مےٚ وَنے اَوَے موٗجوٗب، مےٚ دوٚپ تۄہہِ گوٚو شاید، تۄہہِ دوٚپوُ تَنہٕ نیٚنٛدٕر چھِ کھَسان، تۄہہِ ما آسِوٕ ڈِسٹرب گژھان، تَوَے دوٚپ مےٚ چلو نیٖرِو خۄدایَس حوالہٕ۔ اچھا، وہ میں نے نہیں بولا۔ چلو لَگَس ٹھیٖک چھُ، غلطی گٔے، اَتھ خٲطرٕ سوری۔ میٖر لطیف، ماہی عامر ژےٚ گیومُت سانگ۔ نہ، مےٚ نہ چھُنہٕ تُہُنٛد، میٖر لطیف، تُہُنٛد چھُنہٕ مےٚ سمجھ تران کینٛہہ، تُہۍ کیٛاہ چھِو یَژھان وَنُن۔ آل راؤنڈرَس گوٚو واریاہ زیادٕ ملال، بھائی سوری۔ باقٕے ما چھِ کٲنٛسہِ کینٛہہ؟ گوہر علی، السلام علیکم۔ وعلیکم السلام۔ چلو، مہ روٗزِو کھٔٹِتھ، جلدی جلدی یِیِو لایِو اور ژٔلِو مہٕ کینٛہہ، روٗزِو جُڑِتھ۔ اَسہِ چھِ واریاہ زیادٕ کَتھٕ آز کَرنہِ اور اگر تۄہہِ تہِ کٲنٛسہِ کینٛہہ خاص وَنُن چھُ، ؤنِو۔ آز چھُ مطلب کینٛہہ ٹایم گُزٲرِو، مطلب پَنُن ٹٮ۪نشَن کٔرِو دوٗر۔ باقٕیَس مطلب اگر سوشَل میٖڈیا کھولو، اَتہِ چھِ صرف سیڈ نِوٕزٕ، وٕچاپ خبرٕ چھِ یِوان، اَتہِ چھُ ٹٮ۪نشَن وۄتھان۔ اور باقٕے پب جی لَوٲرٕس، سُہ چھُ ٹٮ۪نشَنٕے آلریڈی۔ آل راؤنڈر، نہیں سوری نہیں، میں آپ کا بھائی ہوں۔ چلو لگس شُکریہ۔ ماستاناس شارٹس، پلیز بھائی، پلیز شاؤٹ آؤٹ دو۔ ماستاناز شارٹس، ہاں۔ أمۍ سُنٛد چَنَل کٔرۍزیو چیک آوُٹ، أمِس دِیِو نظر، یہِ کیٛاہ چھُ بَناوان۔ یِم آسن شاید شارٹ ویٖڈیو کھالان، یِمَن تہِ کٔرۍزیو ہیٚلپ۔ ہیٚلپِنٛگ گیمَر، رِپلاے کرو۔ وَن سا لَگَس، کیٛاہ چھُ مےٚ وَنُن؟ میٖر لطیف چھُ دَپان، پوٚرمُت کیٛاہ چھُے؟ جِگر، تُہٕنٛز کَتھ تٔر نہٕ مےٚ سَمٕجھ کینٛہہ، مطلب، اَتٮ۪س مان تہٕ ژٕ، بہٕ چھُس اَن پَڑھٕے۔ واللہ اگر سَمٕجھ تَرُن۔ تۄہہِ دوٚپوُ اشفاق کاوا، عمر نذیر مور۔ پَتہٕ دوٚپوُ ماہی عامرَس سانٛگ گیومُت۔ اَتھ کیٛاہ جواب دِمہٕ، کیٛاہ بَس لوٚگ سیو ؤنِتھ، بہٕ کُس جواب دِمہٕ اَتھ؟ شیخ داؤد چھُ دَپان، آپ کا نام کیا ہے، میرے کو اب تک پتا نہیں ہے۔ منتظر، آپ کا نام ہے کیا؟ آ، مےٚ چھُ ناو منتظر۔ منتظر یعنی انتظار کرنے والا، یِتھ کٔنۍ بہٕ تۄہہِ چھُسو پرٛاران کہِ کر یِن غلبہٕ، أسۍ کرو کتھ۔ میانہِ خٲطرٕ چھِ تُہی سٮ۪ٹھاہ، یہِ تہِ چھُ سٮ۪ٹھاہ۔ اَکُے تہِ آسہِ، أکسٕے سۭتۍ تہِ کرٕ بہٕ، بیٚہمہٕ بہٕ لایِو، بہٕ کرٕ نہٕ لایِو ڈِسکنیکٹ کینٛہہ، اس لیے تُہۍ روٗزِو لایِوَس منٛزٕے اور تُلِو مَزٕ یَتھ لایِوَس۔ میٖر لطیٖفَس کھوٚت جہل، یہِ چھُ دَپان، پوٚرمُت کیٛاہ چھُتھ ژےٚ، ہاں؟ مطلب، تُہٕنٛدیو کمنٹو نِش باسیو مےٚ پَنُن پان سیوٚدُے اَن پَڑھ۔ مطلب، مےٚ توٚر نہٕ سَمجھی، تُہۍ کٔرِو، لطیٖف صٲب، تُہۍ کٔرِو پَنٕنۍ کمنٹ تہِ چیک، تُہۍ وٕچھِو تۄہہِ کیٛاہ لیوٚکھوُ۔ اور بہٕ کُس جواب دِمہٕ اَتھ لوٚگ سیو ؤنِتھ۔ آل راؤنڈر، ییٚتہِ چھُ وٕنکٮ۪ن تاوَن۔ ماستاناز شارٹس، بھائی آپ کہاں سے ہو؟ جِگر، بہٕ چھُس کۄلگامہِ پٮ۪ٹھ۔ اے جے شاہ، لو یوٗ منتظر، لو یوٗ ٹوٗ۔ آل راؤنڈر، JCB چلان۔ یہِ کتہِ چھُ؟ JCB کتہِ چھُ چلان؟ اورٕ چھا خٲر؟ باقٕے ؤنۍتو تُہۍ، دۄہَس کَمہِ سۭتۍ لَگہِ مَزٕ؟ دۄہَس چھُنہٕ مَزَے لَگان کُنہِ، مطلب، کَرو کیٛاہ دۄہَس؟ صرف آسان أنٛدرٕ کَنۍ بِہِتھ، أنٛدرٕ نٮ۪بَر، نٮ۪برٕ أنٛدر، بَس۔ ہیٚلپِنٛگ گیمَر، پٹر پورہ میں۔ پٹر پورِ چھُ چلان JCB، کیٛازِ؟ اے جے شاہ، زوٗ لگان، ہاں۔ JCB channel. JCB channel چھا کِنہٕ چلان چھُ؟ تُہۍ ؤنۍتو، دۄہَس کَمہِ سۭتۍ لَگہِ مَزٕ؟ دۄہَس چھُنہٕ بِلکُل مَزَے لَگان آز کینٛہہ۔ تِژھ کانٛہہ کٲم کٔرۍتو کانٛہہ سجسٹ، ییٚمہِ سۭتۍ مےٚ دۄہَس مَزٕ لَگہِ ہا۔ آز چھُ دۄہَس واریاہ زیادٕ بور گژھان، صرف شۄنٛگُن بَس۔ ہیٚلپِنٛگ گیمَر، ماز کھےٚ۔ اے جے شاہ، سپورٹ کرو بھائی کو پلیز۔ مطلب، تُہۍ چھِوا دَپان مےٚ کٔرِو سپورٹ؟ چلو لَگس شُکریہ۔ نَتہٕ اگر تۄہہِ چھُو سپورٹ کَرُن تہٕ بوے چھُ حٲضِر۔ شیخ داوٗد، یِمن چھِ بۄچھِ لٔجمٕژ۔ صحیح، مےٚ کھیوٚو وۄنۍ بَتہٕ، بۄچھِ کَپٲرۍ لَگہِ ہَم؟ آل راؤنڈر، ہا ہا ہا، ما کر جوک۔ أژِو حظ ہے۔ تھٲیِو تشریٖف، ؤلِو۔ بنٛد چھِ أمِس کٔر، مٔمی کٔر آلو ہَپٲرۍ۔ جِگر، بہٕ چھُس لایِو وٕنکیٚس۔ بنٛد چھِ۔ اکھ سیکنڈ بِہِو یِتھَے کٲٹھۍ، پوٚژھ آو، أمِس چھُ دروازٕ ترٛاوُن۔ یہِ چھِ فیملی ہو۔ یہِ چھُ بِچارٕ، کٔرِو لاک۔ چلو، بِہِو، بِہِو تُہۍ پَتھر۔ کیٖپ کام، ہاں۔ چلو گوٚو ٹھیٖک، باقٕے؟ اچھا گوٚو ٹھیٖک، اَتہِ چھُنہٕ کَتھا وَتھا وۄنۍ کِہیٖنۍ گژھان، اَتہِ گٔے سٲری خاموش۔ یہِ چھُ لاک کٔرِتھ، أمِس چھِنہٕ پھٕٹرٲوِتھ لَگان کینٛہہ۔ أمِس چھِنہٕ لَگان پھٕٹرٲوِتھ کینٛہہ۔ آرام سان، آرام سان لَگہِ۔ تُل سا۔ چلو گوٚو ٹھیٖک، باقٕے کٔرِو تُہۍ آرام، بِہِو تُہۍ بِستَرَس منٛز۔ اچھا چلو گوٚو ٹھیٖک۔ ہیلپِنٛگ گیمَر، مطلب تُہۍ کیٛاہ چھِو آسان؟ ہیلپِنٛگ گیمَر، FFF gamer 0.3 گوٚو ٹھیٖک۔ AJ Shah, کھانا کھایا منتظر بھائی؟ اَوا لَگَس مےٚ کھیوٚو بَتہٕ۔ مہوِش جان، ہاے، ہیلو۔ اَسرا فاروق، ٹھیٖک چھِوا؟ اَوا ٹھیٖک، تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ؟ شاہ عنایت، کھانا کھایا؟ اَوا مےٚ کھیوٚو بَتہٕ، تۄہہِ کھیوٚوا؟ اعجاز بٹ، کھانا کھایا؟ اَوا لَگَس مےٚ کھیوٚو بَتہٕ۔ مہوِش جان، کھانا کھایا؟ اَہَن حظ، بَتہٕ کھیوٚو، بَتہٕ کھیوٚو، بَتہٕ کھیوٚو، بَتہٕ حظ کھیوٚو مےٚ۔ شاہ عنایت۔ چلو، باقٕے چھِو سٲری ٹھیٖک؟ چلو، تُہنٛدِ خٲطرٕ، تُہُنٛد چھُس بہٕ سٮ۪ٹھاہ، سٮ۪ٹھاہ شُکُر گُزار زِ تُہۍ چھِو واریاہ زیادٕ سپورٹ مےٚ کران اور یِتھَے کٔنۍ روٗزِو سپورٹ کران تہِ۔ کشمیٖری کِنٛگ، جِگر کَتہِ روزان؟ جِگر، بہٕ چھُس روزان کۄلگامہِ۔ اور پٔتمِس لایوَس منٛز ووٚن مےٚ 12K special اوس مےٚ پَتھ کُن دوٚیِم، پَتھ کُن یُس مےٚ لایِو کوٚر 12K special سُہ۔ اور آز چھِ مےٚ نِیَر ایباوُٹ گوٚو 13K، مطلب نیکسٹ لایِو یِمہٕ بہٕ 14K یَس پٮ۪ٹھ اِنشاء اللہ تُہنٛدِ سپورٹ سۭتۍ۔ صاحبہ طارق، ٹھیٖک ہو برو؟ اَوا لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ AJ Shah, GN برو۔ اچھا، منتظر، منتظر، کیٛاہ چھِو کران؟ اَدٕ چھُ سیم ناو نا۔ بس، بہٕ چھُس لایِو وٕنکیٚس۔ یاسر تانتری، السلام علیکم برو۔ وعلیکم السلام، مہوِش جان، ٹھیٖک ہو بھائی؟ اہن حظ ٹھیٖک، تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ چھِو؟ باقٕے بوزنٲیِو تُہۍ۔ شیخ داوٗد، أمِس اوس دۄدٕ گِلاس اورٕ۔ آ، دۄدٕ گِلاس دِیِو، دۄدٕ گِلاس دِیِو تُہۍ۔ اچھا، کشمیٖری کِنٛگ، اسلام آباد کوٗتاہ دوٗر؟ اسلام آباد مطلب اننت ناگ۔ کِنہٕ ژٕ چھُکھ بدل کانٛہہ اسلام آباد وَنان؟ اسلام آباد اننت ناگ چھُ اَسہِ دوٗر ییٚتہِ پٮ۪ٹھ، تقریٖباً آسہِ 20-27 کِلوٗمیٖٹر اَسہِ ییٚتہِ پٮ۪ٹھ دوٗر۔ آل راوُنٛڈر منتظر کیٛاہ واتی؟ منتظر چھُس بٕے۔ کشمیٖری کِنٛگ، یَس۔ اچھا، گِلاس خالی ہے۔ شیخ داوٗد دَپان گِلاس چھُ خٲلی۔ خٲلی گِلاسَس کیٛاہ اوس مےٚ کَرُن؟ مےٚ دوٚپ دۄدٕ گِلاس مےٚ دیُتُکھ۔ چلو گوٚو ٹھیٖک، باقٕے چھِو سٲری مَزَس منٛز۔ آ، یِتھَے کٔنۍ لایِوَس منٛز چھُ گژھان ٹٮ۪نشَن دوٗر، اس لیے لایِو گژھِ یُن، مَزٕ گژھِ تُلُن لایِوَس۔ AJ Shah. اچھا، GN کا مطلب گُڈ نایٹ برو۔ مےٚ باسے یِمو چھُ غلام نبی۔ تُہۍ لیکھِو GN، مےٚ دوٚپ تُہۍ لیکھِو شاید غلام نبی گوٚژھ تانۍ، مےٚ چھےٚ پَے یہِ چھُ گُڈ نایٹ۔ چلو گوٚو ٹھیٖک۔ سویٖٹی جانَن تہِ سوٗز شاید دۄدٕ گِلاس زٕ ترٛےٚ، ہاں۔ چلو مےٚ چھِ پٔژھۍ اَکھ زٕ تہِ ییٚتہِ، یِمَن تہِ دِمو اَکھ زٕ گِلاس، پانَس چٮ۪مو اَکھ گِلاس۔ آل راوُنٛڈر۔ تُہۍ کیٛاہ چھِو وَنان؟ آل راوُنٛڈر کیٛاہ چھِ وَنان؟ پژھٮ۪ن ما کر نیٚنٛدٕر پٔنٛدۍ۔ یِم چھِ پننہِ لاینہِ ہٕنٛدۍ پٔژھۍ۔ چھِ رٔچھِتھ پٔژھۍ، یِمن گژھِ نہٕ نیٚنٛدٕر پٔنٛدۍ کینٛہہ۔ YT good. السلام علیکم، وعلیکم السلام۔ پژھٮ۪ن گژھِ نہٕ نیٚنٛدٕر پٔنٛدۍ کینٛہہ۔ یِم چھِ پٔژھۍ پننی۔ یِم چھِ سیم کیٹاگری ہٕنٛدۍ۔ کشمیٖری کِنٛگ، اچھا۔ TGY بھائی سپورٹ۔ TGY، ہاں، سپورٹ کریں گے۔ تۄہہِ کۄس چینل چھُو جِگر؟ بہٕ کرو تۄہہِ سپورٹ، کِہیٖنۍ پرواے چھُنہٕ۔ ڈریم 02، میری چینل کا ویو نہیں آتا ہے، کیا کروں، پلیز بول دو۔ مطلب، کیٛاہ چھُنہٕ تۄہہِ ویو یِوان کینٛہہ؟ مطلب، چینلہِ چھُنہٕ، ویٖڈیوَن چھُنہٕ تۄہہِ ویو یِوان کینٛہہ۔ مطلب، یہِ چھُ گژھان، ییٚلہِ گۄڈٕ اِنسان ویٖڈیو چھُ بَناوان، ویو چھُنہٕ گۄڈٕ یِوان کینٛہہ، اس لیے محنت چھِ روزان کران کران اور انشاء اللہ پتہٕ ییٚلہِ کنٹینٹ چھُ آسان رُت، سپورٹ چھِ پتہٕ لُکھ کران پانے۔ گۄڈَے چھُنہٕ اِنسانَس ویو یِوان کینٛہہ، گۄڈٕ چھِ کَمٕے کَمٕے ویو یِوان، اس لیے ٹٮ۪نشَن چھُنہٕ ہیوٚن کینٛہہ، اگر 10، 20 وِو چھِ یِوان، مگر ویٖڈیو چھِ کَنٹِنیوٗ بَناوٕنۍ۔ اور ییٚلہِ تُہۍ کَنٹِنیوٗ بَنٲیِو، بیٚیہِ چھُ کَنٹٮ۪نٛٹ بَناوُن رُت، یُس زَن لُکَن پَسنٛد یی۔ اور تَمہِ پَتہٕ یِن تُہٕنٛدٮ۪ن ویٖڈیوَن اِنشاء اللہ واریاہ زیادٕ وِو۔ باقٕے چھِنہٕ وِوَن چھِنہٕ بیٚیہِ کٕہٕنۍ تہِ مطلب طریٖقہٕ اَننَس کینٛہہ۔ آ، اعجاز بٹ، پیا دودھ، آ، شُکریہ، اَسہِ چھُ۔ آپ کہاں رہتے ہو؟ Broken heart. جِگر، بہٕ حظ چھُس روزان کۄلگامہِ۔ میٖر لطیف، مُنتظر برٛو، سانٛگ اکھ کرتا اپلوڈ پلیز۔ اچھا، بہٕ کرٕ سانٛگ اپلوڈ پننہِ چینلہِ پٮ۪ٹھ کرا بہٕ کِنہٕ مطلب بہٕ گٮ۪وا پانہٕ، بہٕ گٮ۪وناوٕ نا کانٛہہ، یا کٔمۍ سُنٛد سانٛگ کرٕ بہٕ اپلوڈ جِگر، بیٚیہِ وَن ژٕ۔ صاحبہ طارق، برو آپ کی سمائل بہت اچھی ہے، اللہ آپ کو ہمیشہ خوش رکھے۔ چلو شُکریہ، کٲنٛسہِ آیہِ میون اَسُن آو کٲنٛسہِ پسنٛد۔ نتہٕ چھُ سارنٕے کھران۔ شیخ داوود، عید کیسی سیلیبریٹ کی زو؟ کیُتھ مزٕ آو؟ تہِ چھِ مے پَے، میٛانٮ۪ن اَتھَن پَے، کیُتھ مزٕ آو ماز بٲگراوان بٲگراوان۔ عذاب، عذاب گوٚو واریاہ زیادٕ۔ ہُتہِ اوس نا روٗد اوس نا پٮ۪وان، واریاہ مُشکِل گوٚو۔ اور بیٚیہِ کیٛاہ سا چھِ أسۍ وَنان، آل راؤنڈر، کون سی ویڈیو پہ زیادہ سبسکرائب آتے ہیں؟ ویڈیوس چھِنہٕ جِگر سبسکرائب یِوان کینٛہہ، سبسکرائبر چھِ یِوان چینلہِ۔ اور اگر ژٕ کنٹینٹ بناوکھ رُت یُس زن لُکن پسنٛد یی، سبسکرائبر چھِ پتہٕ پانے یِوان۔ کوٗشِش چھِ کرٕنۍ تیُتھ ویڈیو بناونٕچ یتھ زن لُکھ شیئر کرن۔ مطلب ویڈیو چھُ تیُتھ بناوُن یُس زن کانٛہہ، مطلب اگر بہٕ وٕچھٕ چون ویڈیو، بہٕ گژھٕ مجبوٗر گژھُن چون ویڈیو شیئر کرنہٕ خٲطرٕ۔ اس لیے ویڈیو چھُ بناوُن واریاہ بہتریٖن، یتھ منٛز زن اکھ میسیج آسہِ، میسیج گژھِ ضروٗری آسٕنۍ۔ اور پتہٕ ییٚلہِ ژٕ ویڈیو اپلوڈ کَرَکھ، کینٛژس ٹایمس یِن نہٕ وِو کینٛہہ، مطلب گۄڈَے گۄڈٕنِکسٕے ویڈیوس یِن نہٕ وِو کینٛہہ، اور ٹینشن چھُنہٕ ہیوٚن کینٛہہ، ڈِس ایپوینٹ چھُنہٕ گژھُن کینٛہہ، اور محنت چھِ کرٕنۍ نَیہِ، نوٚو ویڈیو چھُ بناوُن، کنٹِنیو چھُ تھاوُن، انشاء اللہ اکھ وقت واتہِ تُہُنٛد ویڈیو تہِ گژھن واریاہ زیادٕ ہِٹ۔ یاسر تانتری، السلام علیکم۔ وعلیکم السلام۔ میٖر لطیف، ہاں لطیف صٲب، مطلب اَسہِ چھا پانہٕ گٮ۪وُن سانٛگ کِنہٕ أسۍ کرو کٲنٛسہِ ہُنٛد اپلوڈ؟ ڈریم 02، مجھے 5 ٹو 6 منتھس ہو گئے مگر چینل بیچ میں تھوڑی رک گئی۔ اچھا، 5-6 رٮ۪تھ گٔیوٕ تۄہہِ چلاوان، کۭژاہ وِو چھُو تۄہہِ یِوان 6 رٮ۪تن منٛز؟ میٖر لطیف، اشفاق کاوا، اشفاق کاوا، أمۍ سُنٛد چھُ مےٚ سانٛگ گٮ۪وُن کِنہٕ اپلوڈ چھُ کرُن؟ مہوِش جان، ہاے، ہیلو۔ منتظر، منتظر، خود گاؤ۔ اچھا، مےٚ چھُ پانہٕ گٮ۪وُن۔ وٕنکیٚس اگر بہٕ گٮ۪وٕ ہمساین ڈانٛگ ہٮ۪تھ نہ، مےٚ کَرن تی یَو قۄربانس کوٚرُکھ۔ مطلب، زبا بیٚیہِ کیٛاہ؟ لاسٹ اِن this temporary دُنیا۔ او، أمۍ چھُ چینلہِ تھوٚمُت تیوٗتاہ بوٚڑ ناو، اَتھ چھِ تھکان ناو پران پران۔ چلو، واریاہ اصل ناو۔ لاسٹ اِن this temporary دُنیا۔ زندگی میں من لگتا ہے آپ کا، زندگی میں من لگتا ہے آپ کا۔ عام واریاہ اصل، مطلب، بہٕ چھُس پننہِ زندگی منٛز واریاہ زیادٕ خۄش۔ شُکُر خۄدایَس کُن، مطلب، زِ اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ کینٛہہ چیٖز دیُتمُت، یُس زَن، مطلب، اِنسانَس، یُس زَن مےٚ ضوٚرَتھ چھِ۔ ٹھیٖک ہو ڈِیَر؟ مہوِش جان، اَوَل حظ ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ وسیٖم راجا، ہاے، ہیلو۔ سُمیہ منظوٗر، السلام علیکم۔ وعلیکم السلام۔ مہوِش جان، DSA لَگَس، یہِ کیٛاہ گوٚو؟ دِسا لَگَس۔ اچھا، دِسا لَگَس مطلب معٲفی نا؟ کشمیری کنگ، چلو ٹھیک ہے، ایسے ہی خوش رہو، خاص دعا ہمارے لیے کرو، میرے آنے والے ایگزام کوالیفائی ہو جائے۔ چلو، رۄب کٔرِنو تُہۍ کامیاب، اللہ تعالیٰ کٔرِنو تُہۍ سارنٕے کامیاب، ییٚمِس تہِ یہِ نیک حاجت آسہِ، سُہ کٔرِنو روا۔ اور تُہۍ چھِو مےٚ بناوان أتھی یوٗٹیوٗبر، أتھی چھِو مولوی صٲب بناوان، أتھی چھِو سِنگر بناوان۔ بہٕ چھُس دَپان، مےٚ چھُ پننِس پانس پٮ۪ٹھ مٔنٛزۍ شک گژھان، بہٕ کیٛاہ چھُس۔ چلو، رۄب کٔرِنو کامیاب۔ آصف لون، السلام علیکم بھائی۔ وعلیکم السلام۔ شاہ فیض، ہاے، ہیلو۔ گاڈ LVL gaming, السلام علیکم۔ وعلیکم السلام۔ میٖر لطیف چھُ دَپان، خود گاؤ۔ جِگر، اگر بہٕ وٕنکیٚس سانٛگ گٮ۪وٕ، ہمساے یِن ڈانٛگہٕ ہٮ۪تھ، تِم ژھۄمبن وٕنکیٚس۔ اس لیے گٮ۪وٕ نیکسٹ ٹایم۔ اور تۄہہِ کُس سانٛگ چھُ بوزُن؟ تُہۍ ؤنِو کُس سانٛگ چھُ بوزُن، أڑ رژھا گٮ۪وٕ تُہنٛدِ خٲطرٕ، تُہۍ چھِو ٹینشن، تُہۍ کُس پرواے چھُو؟ ڈریم 02 چھُ وَنان اَسہِ 500 پٮ۪ٹھ 700 وِو چھِ اَسہِ یِوان۔ 5 رٮ۪تھ پٮ۪ٹھ 6 رٮ۪تھ گٔیوٕ تۄہہِ ویٖڈیو بَناوان، 500 پٮ۪ٹھ 700 وِو چھُ یِوان تۄہہِ، مطلب یہِ گوٚو واریاہ اَصٕل۔ تُہۍ روٗزِو ویٖڈیو کنٹِنیوٗ اَپلوڈ کَران، اِنشاء اللہ تۄہہِ یِنو واریاہ زیادٕ وِو۔ ٹھیٖک ہو شاہ فیض، اَوَل اَگَس ٹھیٖک، ژٕ چھُکھ ٹھیٖک؟ سویٖٹی جان، اوکے باے، گُڈ نایٹ۔ چلو بِہِو رۄبَس حوال۔ حافظ افروز لون چھِ اَسہِ وٕنکیٚس۔ السلام علیکم۔ وعلیکم السلام حافظ صاحب، ٹھیٖک چھِو؟ میرے لیے دعا کرو جناب۔ اللہ تعالیٰ تھٲینو وارٕ وٲتۍ، صحت و سلامت تھٲینو۔ تُہُنٛد چھُ نوٚو نعتِ شریٖفا یِوان اَسہِ کینٛہہ۔ أسۍ گٔے حافظ صٲبٕنۍ بٔڑۍ فین۔ مہوِش جان، بس دُعا، چلو رۄب تھٲینو وارٕ وٲتۍ۔ حافظ صٲبس چھےٚ خٲر۔ گاڈ LVL gaming, برو، چینل گرو کیسے کرے؟ چینل گرو کرنہٕ خٲطرٕ صرف اَکُے طریٖقہٕ، سُہ گوٚو کنٹِنیو ویڈیو کھالُن اور تِتھۍ ویڈیو کھالٕنۍ یِم زَن لُکن پسنٛد یِن۔ ویڈیو چھُنہٕ فضوٗل بناوُن کینٛہہ، ویڈیو چھُ اصل بناوُن یَتھ منٛز زَن اکھ میسیج آسہِ یُس زَن لُکن پسنٛد یی اور انشاءاللہ گژھِ چینل پانے گرو۔ وائرل کٲشُر، السلام علیکم، ٹھیٖک چھِوا؟ وعلیکم السلام، اول لگس بہٕ چھُس ٹھیٖک۔ شاہ فیض، ٹھیٖک ہو؟ ہاں میں ٹھیٖک ہوں۔ سمیہ منظور، سمیہ منظور چھِ ونان، برو آپ کو خود ہمیشہ، اچھا سوری سوری، برو آپ کو خدا ہمیشہ خوش رکھے، آپ کی سمائل بہت کیوٹ ہے۔ چلو، زٕ نفر آے تِم یِمو زَن مےٚ تعریٖف کٔرۍ۔ ییٚلہِ اِنسان پَنٕنۍ تعریٖف چھُ بوزان، پَتہٕ چھِ مطلب واریاہ زیادٕ خوشی گژھان حٲصِل۔ ییٚلہِ پَنٕنۍ تعریٖف کانٛہہ بوزان چھُ نا، مطلب بہٕ کیٛاہ وَنہو تۄہہِ، وٕنکیٚس چھُس بہٕ وُڑان آسمانَس منٛز تعریٖفو سۭتۍ۔ چلو شُکریہ شُکریہ، رۄب تھٲینو صحت و سلامت۔ سویٖٹی جان چھِ أسۍ وَنان اوکے باے۔ چلو جِگر، ٹھیٖک چھُ، کٔرِو تُہۍ آرام۔ برٛوکُن ہارٹ چھِ وَنان best singing teacher in Anantnag. برٛوکُن ہارٹ جِگر، بہٕ نہ حظ چھُس نہٕ گٮ۪وان کینٛہہ۔ یِم تۄہہِ دِلَس لَگہِ، مےٚ نہ حظ چھِنہٕ پَے کینٛہہ اننت ناگَس منٛز کُس چھُ بیسٹ سِنٛگِنٛگ ٹیٖچَر۔ سید رافیہ، سید رافیہ، السلام علیکم۔ وعلیکم السلام۔ آل راؤنڈر، کون سی ویڈیو اپلوڈ کرو؟ کون سی ویڈیو اپلوڈ، مطلب کٕم ویڈیو کٔرِو تُہۍ اپلوڈ؟ ویڈیو چھِ کَرٕنۍ اپلوڈ، مطلب تِم یِم تُہۍ، مطلب یَتھ منٛز تۄہہِ ٹیلنٹ آسہِ، تُہۍ کٔرِتھ ہیٚکِو۔ مطلب وۄنۍ چھُنہٕ ضروٗری کہِ تُہۍ کٔرِو کٲنٛسہِ ہُنٛد ویڈیو کاپی، پَتہٕ کٔرِو سُے اپلوڈ، تہِ چھُنہٕ کَرُن کینٛہہ۔ ویڈیو چھُ پَنُن بَناوُن، ویڈیو چھُ پَنُن مطلب نوٚو کنٹینٹ بَناوُن اور تٔتھۍ منٛز چھِ کَرٕنۍ کوٗشِش میسیج دِنٕچ۔ اگر گۄڈٕ تۄہہِ 10 نفر، 20 نفر وٕچھنو، مطلب تہٕ سُہ تہِ گوٚو تُہنٛدِ خٲطرٕ واریاہ زیادٕ۔ اور انشاءاللہ پَتہٕ ییٚلہِ تُہۍ وارٕ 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 گرو گٔژھِو، پَتہٕ چھُنہٕ ٹینشن کینٛہہ۔ تۄہہِ چھُو باسان مطلب زِ بہٕ تہِ گوس آسمٲنی ؤتھِتھ گۄڈَے۔ مےٚ چھِ گۄڈٕ محنت کٔرمٕژ واریاہ زیادٕ۔ گۄڈٕ چھِ مےٚ، ییٚلہِ مےٚ گۄڈٕنٮ۪تھ 10 وِو آیہِ، بہٕ گوس واریاہ زیادٕ خۄش۔ پَتہٕ ییٚلہِ 100 وِو مےٚ وٕچھ نا، مطلب ییٚلہِ مےٚ 100 وِوٕز وٕچھ لیکھِتھ بۄنہٕ کَنہِ، مطلب مےٚ تُج وۄٹہٕ۔ اور پَتہٕ ییٚلہِ مےٚ 1K اَکہِ لَٹہِ وٕچھ، 1K آسہِ مےٚ باسان ؤہٕرۍ بعد وٕچھمُت۔ مطلب بہٕ کیٛاہ وَنو تۄہہِ، مےٚ کۭژاہ وۄٹہٕ تُج تَمہِ گۄڈٕ۔ اَسہِ چھِ واریاہ زیادٕ سٹرگل کٔرمٕژ یوٗٹیوٗبَس خٲطرٕ۔ آز چھِ نٔے یوٗٹیوٗبَر یِم یِوان چھِ، ویٖڈیو کوٚرُکھ اَپلوڈ، کالہٕ کالَے چھُ وایرَل گژھان، مگر سٲنۍ ویٖڈیو ٲسۍ نہٕ وایرَلٕے تِمَن دۄہَن گژھان، تِکیٛازِ ییٚلہِ مےٚ چھُ یوٗٹیوٗب کوٚرمُت سٹاٹ، مےٚ چھُ 2017 منٛز کوٚرمُت یوٗٹیوٗب سٹاٹ۔ ییٚلہِ مےٚ ویٖڈیو کھٲلۍ، مےٚ ٲسۍ نہٕ وِو یِوان بِلکُل کِہیٖنۍ، تِکیٛازِ لُکھ ٲسۍ نہٕ یوٗٹیوٗب زیادٕ چلاوان کینٛہہ۔ آز چھِ لُکھ چلاوان واریاہ زیادٕ یوٗٹیوٗب۔ آز چھُ ویٖڈیو آسان کھالنَے، سُہ چھُ وایرَل آسان گوٚمُت۔ اور اَسہِ ہسا چھُ وَنان بیٚیہِ دانش شفیع، أمۍ سوٗز دِل، چلو رۄب تھٲینو خۄش۔ کشمیٖری کِنٛگ، تو خوشی سے بات کرتا ہے، سبسکرائب۔ اچھا، تو خوشی سے بات کرتا ہے، سبسکرائب کر لیا ہم نے، رہو خوش۔ چلو شُکریہ۔ مطلب واللہ چھُس نہٕ بہٕ کران یہِ تُہنٛدِ خٲطرٕ، مطلب فیک سمایل چھِنہٕ مےٚ کینٛہہ، مطلب یہِ چھِ مےٚ اکھ رِیَل سمایل۔ تِکیٛازِ بہٕ چھُس خۄش گژھان پنٕنٮ۪ن یارَن سۭتۍ کَتھ کَرنَس، مطلب ییٚلہِ بہٕ پنٕنٮ۪ن یارَن سۭتۍ کَتھ چھُس کَران، بہٕ چھُس واریاہ زیادٕ خۄش گژھان۔ چلو تۄہہِ کوٚروٕ سبسکرایب، شُکریہ لَگَس۔ کشمیٖری کِنٛگ، گُڈ نایٹ۔ چلو لَگَس تُل، تُلِو بِہِو خۄدایَس حوالہٕ۔ وۄنۍ گژھِو تۄہہِ تہِ ملال، تۄہہِ دوٚپوٕ بِہِو، تَمہِ دوٚپوٕ ؤلِو ؤلِو، وۄنۍ چھِو دَپان بِہِو، وۄنۍ ہُرے زیادٕ، ہاں۔ اس لیے ملال گژھِ نہٕ رَٹُن کینٛہہ۔ اَسہِ چھُ میٖر لطیٖف دَپان، تُہۍ گیٚیِو اشفاق کاوُن سانٛگ کٔرٕتھ بے وفٲیی۔ لطیٖف صٲب، تُہۍ ؤنۍ تو، یہِ بے وفٲیی کٔمۍ کٔروٕ تۄہہِ؟ تُہۍ ہٲیِو سُہ مےٚ، أمِس کَرٕ بہٕ تفتیٖش۔ مہوِش جان چھَس وَنان، بس دُعا اب بولو، بس حظ تُہُنٛد دُعا۔ شیخ داؤد، آپ سب کے لیے کوسچن ہے، 4 انٹو 4 کتنے ہوئے؟ سالو نہیں کرنا، بس کرنا ہے، بس مائنڈ لگانا ہے۔ 4 انٹو 4۔ چلو، أمِس ؤنِو کانٛہہ آنسر، 4 انٹو 4 کوٗتاہ گوٚو؟ وایرل کٲشُر چھِ أسۍ وَنان۔ اچھا، مین چینل چھِ، اچھا، میٲنۍ چینل چھِ ہنٛگہٕ تہٕ منٛگَے چلان، بٹ گروئنگ فاسٹ، اس پہ دوسروں کے ہی کنٹینٹ اپلوڈ کرتا۔ مطلب، لُکہٕ ہٕنٛدۍ کنٹینٹ کٔرِتھ پنٕنۍ چینل گرو کرٕنۍ، اتھ منٛز ما چھُ، یہِ چھُنہٕ ٹیلنٹ کٕہٕنۍ۔ ٹیلنٹ چھُ پننہِ چینلہِ پٮ۪ٹھ پنٕنۍ ویڈیو اپلوڈ کرٕنۍ، اور سُہ چھُ ٹیلنٹ۔ سُہ ٹیلنٹ چھُ تی، یہِ پنُن کرو أسۍ اپلوڈ۔ شیخ داؤد چھِ أسۍ وَنان، جلدی آنسر، جلدی دو آنسر۔ أمِس ؤنۍ تو، 4 انٹو 4 کوٗتاہ گٔے؟ مےٚ چھُ کلکُلیٹر اَتھ ضروٗری لاگُن، تِکیٛازِ مےٚ گژھِ نہٕ اَتھ سیٚزر کینٛہہ۔ اعجاز بھائی، چلو اوکے بھائی۔ دِل چھُنہٕ وَنان کینٛہہ، مگر وۄنۍ ییٚلہِ تۄہہِ ووٚنوٕ تہٕ وۄنۍ کیٛاہ کَرو؟ مہوِش جان، اوکے باے، گُڈ نایٹ۔ چلو، رۄب تھٲینو وارٕ وٲتۍ۔ اکرام ملک، السلام علیکم۔ وعلیکم السلام۔ سعید رافیہ، سعید رافیہ، ماشاء اللہ، you are looking good and your smile is wow. آز چھِ سٲری میانہِ سمایلہِ پتہٕ۔ آز گژھِ رۄب خٲر وۄنۍ کرُن، ہا؟ چلو، شُکریہ لگس۔ سمایل، سوری، کشمیٖری کِنٛگ، مےٚ ژوٚل وۄنۍ سمایلٕے نیٖرِتھ، ہا؟ سمایل گوٚو یوٗتاہ، مطلب، اَتھ پٮ۪ٹھ فیمس، مےٚ ژوٚل وۄنۍ سمایلٕے نیٖرِتھ۔ کشمیٖری کِنٛگ 16، أمۍ ہسا دیُت اَسہِ جواب، 4 اِنٹُو 4 گوٚو 16۔ خبر تی چھا، تہِ چھُنہٕ پتہ کینٛہہ۔ وۄنۍ لاگس بہٕ کلکُلیٹر، پتہٕ ونو۔ صایمہ رشید 16، رضوی ٹریڈرز، سلام۔ سلام، ہا؟ سلام۔ وعلیکم۔ تہذیٖب، تہذیٖب، واو۔ سُمیہ منظوٗرن سوٗزۍ واریاہ اَسُن آو أمِس، ہاں۔ خبر کیٛازِ آو یِمن اَسُن۔ ییٚلہِ اِنسان دِلہٕ سۭتۍ چھُنہ اَسان، تٔمۍ سٕنٛز سمایل چھِ آلریڈی، مطلب، واریاہ زیادٕ کیوٗٹ بَنان۔ مطلب، تٔمِس چھُ، ییٚلہِ اَکھ اِنسان دِلہٕ سۭتۍ ترٛایہِ، مطلب، سمایل، سُہ چھُ آسان واریاہ رٕژ۔ ییٚلہِ کانٛہہ اِنسان فیک سمایل چھُنہ ترٛاوان، سُہ چھِنہٕ سۄ سمایل رٕژ آسان کینٛہہ۔ اس لیے چھُو تۄہہِ مےٚ وَنان، ژےٚ چھے سمایل رٕژ، مگر سمایل چھِ تٔمۍ سٕے آسان رٕژ، جو نا دل سے ہنستا ہو۔ بروکن ہارٹ، اچھا، گُڈ نایٹ، ٹیک کیر۔ دِل چھُنہٕ مےٚ وَنان کینٛہہ، بہٕ چھُس دَپان تُہۍ گٔژھِو وٕنکیٚس روزٕنۍ حالَس یِتھَے کٔنۍ، ژَلُن گژھِ نہٕ کٕہٕنۍ، مگر وۄنۍ چھُو تۄہہِ پَنٕنۍ مرضی، بہٕ کیٛاہ کَرٕ وۄنۍ؟ ذاکر ماربل، میٖر لطیف چھِ أسۍ وَنان 16، چلو ٹھیٖک۔ ذاکر ماربل 4614۔ السلام علیکم، کیسے ہو برو؟ جِگر، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ وایرل کٲشُر، ژٕ کَتہِ روزان؟ جِناب، بہٕ حظ چھُس روزان کۄلگامہِ۔ مطلب، تِتھ کٔنۍ ووٚنوُ تۄہہِ، ژٕ کَتہِ روزان؟ مطلب، وَللہ بہٕ کھوٗژُس۔ یہِ چھُ باسان، مےٚ ما نِن وۄنۍ کِڈنیپ کٔرِتھ۔ ذاکر ماربل، نیٹ کیوں کم چل رہا ہے؟ اَسہِ چھِ تاونَس ڈاٹا مۄکلیومُت۔ سُمیہ منظوٗر، رایٹ برو۔ صحیح۔ میٛٲنۍ کَتھ نیٖزیو نہٕ کٕہٕنۍ تہِ، مطلب، یہِ اگر بہٕ کانٛہہ تیزر کران چھُس منٛزٕ، زورٕ زورٕ کَتھ وَنان، دِلَس پٮ۪ٹھ نیٖزیو نہٕ زیادٕ کینٛہہ۔ بہٕ چھُس نہٕ تۄہہِ، مطلب، یَژھان تُہۍ ہٲرٹ کَرٕنۍ کینٛہہ، اس لیے خۄش روٗزِو۔ بروکن ہارٹ چھِ أسۍ وَنان، نیند آ گئی۔ وۄنۍ کٔرِو کینٛہہ ٹایمَس صبر۔ اگر مٔنٛزۍ رٲژ پٮ۪ٹھ آسیو نا گژھُن، صُبحن بَجہِ ہن 5 تہِ تٔتی نا، بانٛگ تہِ پَرِ ہن تٔتی، مگر أچھ ؤٹھِو نہٕ تُہۍ کینٛہہ۔ وٕنکیٚس چھُ میون لایِو، نیٚنٛدٕر کھٔژ، اَتھ شۄنٛگ۔ وایرل کٲشُر، کۄلگام کَتھ جایہِ، بیٚیہِ تہِ کُس کۄلگام؟ اچھا، کۄلگام کَتھ جایہِ؟ بہٕ تہِ چھُس کۄلگامہِ روزان۔ اچھا، وۄنۍ مےٚ ما چھُ آدھار کارڈ ہاوُن؟ مطلب، بہٕ ہاوٕ تیٚلہِ آدھار کارڈ سیوٚد پٲٹھۍ، بہٕ کَتہِ چھُس روزان۔ بہٕ چھُس کۄلگامہِ روزان، گھنٹا گرس نِش۔ شیخ داؤد، بھائی، میں بولا تھا ملٹیپلیکیشن نہیں۔ اچھا، کیٛاہ چھُ؟ 4 اِنٹُو 4 کا آنسر 4 بائی 4 ہے۔ 4 بائی 4 گٲڑۍ۔ اچھا۔ میں بولا تھا ملٹیپلیکیشن نہیں۔ چلو گوٚو ٹھیٖک۔ وایرل کٲشُر چھِ أسۍ دَپان، ژٕ کَتہِ چھُکھ روزان؟ کۄلگامہِ کَتھ جایہِ؟ جِناب، کۄلگامہِ، أسۍ چھِ کۄلگامہِ روزان، مطلب نزدیٖکٕے پَہَن تہٕ مٲنۍتو کۄلگامی۔ باقٕے بوزنٲیِو تُہۍ، آز چھُ سارنٕے فُرصت اَصٕل، مطلب لایوَس پٮ۪ٹھ روزنَس۔ آز ژٔلِو نہٕ زیادٕ کینٛہہ۔ آز کوٚرہوس واریاہ زیادٕ خۄش۔ اَکہِ ہفتٕچ پریشٲنی کٔڑوم آز۔ یُس مےٚ ہفتَس پریشٲنی ٲس گٔمٕژ، سُہ کٔڑو آز۔ اسی لیے ٲسۍزیو فی ہفتہٕ ٲسۍزیو یِوان، مطلب سیٹرڈے کالچَن 10:30 آسو أسۍ کنٹِنیوٗ لایِو یِوان۔ أسۍ آسو یِم پننہِ یِم پریشٲنی دوٗر کران، مطلب بہٕ چھُس واریاہ زیادٕ خۄش گژھان ییٚلہِ بہٕ لایِو چھُس یِوان۔ سعید رافیہ، سعید رافیہ، ارے اب کچھ سانگ سناؤ پلیز۔ سانگ، کیٛاہ سانگ چھُو تۄہہِ بوزُن؟ وایرل کٲشُر دوٚپُن، ہتو بہٕ نا کرے نہٕ کینٛہہ۔ I am 1400 to 2000 away from home. مےٚ دوٚپ، بلکِس کٔرنوتھ اَسہِ کِڈنیپ وِڈنیپ، بروسہٕ چھُ۔ سٲری چھِ پتہٕ سانگس، ہاں؟ سانگ چھِ یِمن بوزُن۔ وۄنۍ آسہِ ہے تِژھ آواز، اَسہِ چھِ بیٚگُر ہوٚٹ چھِ اَسہِ، أسۍ کُس سانگ گٮ۪وو؟ اس لیے سٲری ٲسۍزیو کران کوٗشِش، ایوری سیٹرڈے ٲسۍزیو تُہۍ روزان لایِو، ٲسۍزیو یِوان 10:30، أسۍ آسو یِتھَے کٔنۍ اِنجاے کران اور سٮ۪ٹھاہ مَزٕ چھُ یِوان۔ سعید رافیہ چھُ وَنان، جو آپ سناؤ گے وہی سنیں گے۔ تُہۍ ؤنِو کیٛاہ چھُ بوزان، بہٕ وَنہٕ تی۔ ٹیکنِکل تیز گیمر، اوکے۔ وایرل کٲشُر۔ أچھ مُشی زانکھا کَتہِ گوٚو؟ بہٕ چھُس تٔتی روزان۔ دَپان أچھ مُشی روزکھا۔ اَوے مےٚ چھُ پوٚز دَپان بہٕ ہٮ۪کہٕ لایِو وٕچھِتھ۔ میانہِ چینلہِ پٮ۪ٹھ ہیٚکہِ آرام سان وٕچھِتھ لایِو۔ یہِ چھُنہ أتی۔ ژےٚ آسہِ نہٕ تاونَس پوٚژھ چھُ مےٚ سُہ، بہٕ تُلہٕ وۄنۍ لوڈ، ژےٚ آسہِ نہٕ میٛٲنۍ سۄ چینلٕے کٔرمٕژ سبسکرایب۔ چینل وٕچھِو أتھی، کٔرِو تُہۍ چیک، تُہۍ پانہٕ۔ دَپان چھُ وایرل کٲشُر، أچھ مُجی زانکھا کَتہِ گوٚو؟ بہٕ چھُس تٔتی روزان۔ آ، أچھ مُجی زانہٕ بہٕ اَصٕل پٲٹھۍ، چھُ کۄلگٲمِس تہِ۔ شیخ داوود چھِ أسۍ وَنان، مذاق بھائی آپ کا مائنڈ ڈائیورٹ کر رہا تھا، ٹرک۔ چلو، گژھِ ٹھیٖک چھُ۔ دانش بشیر، ہاے برو، ہیلو۔ نہ، بہٕ چھُس یوٗٹیوٗبَس پٮ۪ٹھ چھُس بہٕ لایِو، فیس بُکَس پٮ۪ٹھ نہٕ کینٛہہ۔ یوٗٹیوٗبَس پٮ۪ٹھ؟ اَوا۔ صائمہ رشید، آپ تو کہتے ہو ہمیں پریشانی نہیں ہوتی، میں خوش ہوں، ہر کسی انسان میں ٹینشن ہوتا ہے۔ یہِ چھُ صحیح، پریشٲنی چھِ ہر کٲنٛسہِ اِنسانَس آسان، مگر ہم نے سیکھا ہے پریشانیوں کے ساتھ لڑنا، ہم نے سیکھ لیا۔ مطلب، اَسہِ چھِ، مطلب، بہٕ چھُس بار بار وَنان، اَسہِ چھِ کٲشرٮ۪ن پرٛابلِم اَکھ۔ ییٚلہِ اَسہِ خوشی آسہِ، أسۍ مَناوو خوشی دِلہٕ سان، تُلو أسۍ وۄٹہٕ، اور پَتہٕ ییٚلہِ اَسہِ غم چھُ مِلان، پَکو کٔرِو سُسایڈ، اَسہِ آیہِ پریشٲنی، وۄنۍ چھُ سُسایڈ کَرُن۔ یہِ نہٕ کینٛہہ، أسۍ کَرو اَتھ پریشٲنی فیس، أسۍ ہسا کَرو، مطلب، أسۍ کَرو اَتھ سامنہٕ اَتھ پریشٲنی، اَمہِ پَتہٕ ہسا یی بیٚیہِ خوشی۔ أسۍ چھِنہٕ تہِ وَنان کینٛہہ، مگر أسۍ چھِ دَپان، نہ، اَسہِ آیہِ پریشٲنی، اَسہِ چھُ وۄنۍ غمٕے یوت۔ اور اَسہِ چھُ پَتہٕ سُے غم پَکناوان برونٛٹھ کُن، نہ، اَسہِ چھُ غم، اَسہِ چھُ غم۔ اس لیے اِنسان گژھِ روزُن ٹٮ۪نشَن وَرٲے۔ کُنہِ ساتہٕ چھِ پریشٲنی، چھِ زِندگی چھِ اُتار چڑاو اَتھ منٛز یِوان، اَپ ڈاوُنٕز چھِ یِوان، اس لیے ٹٮ۪نشَن گژھِ نہٕ ہیوٚن کینٛہہ۔ کُنہِ ساتہٕ آسہِ خوشی، کُنہِ ساتہٕ آسہِ غم۔ خوشی تہِ چھِ اَسی وٕچھُن، غم تہِ چھُ اَسی وٕچھُن، پریشان گژھُن چھُنہٕ کینٛہہ۔ اور بیٚیہِ چھِ أسۍ وَنان سعید رافیہ، جو آپ کو اچھا لگے وہی سناؤ پلیز۔ بہٕ کیٛاہ بوزناو تُہۍ ؤنِو؟ سمیہ منظور، برو ایک سانگ پلیز۔ دانش بشیر، ٹھیٖک برو، اہن حظ ٹھیٖک۔ سانگ کیٛاہ؟ مےٚ ؤنۍ تو کانٛہہ سانگ کٔرۍ تو مےٚ سجسٹ، بہٕ کُس سانگ وَنہٕ؟ مےٚ چھِ کم زیادٕ، مطلب، پانَے چھُ مےٚ گژھان مُشکِل سانگ کانٛہہ چوٗز کَرُن۔ دانش بشیر، ٹھیٖک ہو؟ اہن حظ ٹھیٖک۔ بروکن ہارٹ سانگ سناؤ پلیز۔ ایس جگر، ایس جگر، تُہۍ کٔرِو سانگ کانٛہہ سجسٹ، کُس سانگ چھُ مےٚ بوزناوُن، بہٕ کَرٕ کوٗشِش۔ ایس جگر، ہاے، ہیلو۔ شیخ داؤد، آج کی تازہ خبریں بولو یار۔ آج ہمارا ہمسائے نے خبریں نہیں بولی، جرنلسٹ مرض۔ مسٹر سُلکاک، ہمارا نیوز رپورٹر۔ چلو گوٚو ٹھیٖک۔ رافیہ چھِ أسۍ وَنان، سعید رافیہ چھِ أسۍ وَنان، اَلَے أمِس کوٗتاہ زارٕ پار پٮ۪وان کَرُن۔ سانگ حظ وَنہٕ بہٕ، تُہۍ ؤنِو کُس سانگ چھُ وَنُن، بہٕ وَنہٕ ضروٗری۔ لایِو کَتہِ نیران؟ دانش بشیر دَپان کھانا کھایا۔ جُنید جبار، ہیلو برو، ہیلو جگر۔ دانش صٲب، مےٚ حظ کھیوٚو بَتہٕ۔ بروکن ہارٹ چھِ وَنان رِندا ہو گٮ۪و۔ رِندا ہو چھُنہٕ مےٚ پسنٛد۔ لایِو کَتہِ نیران؟ Live page. ژٕ کر میٛٲنۍ چَنل سٔرٕچ۔ تہٕ مےٚ ہا کوٚر تہِ۔ وَلہٕ دِ کُنہِ، اَن ژٕ فون یُکنُے مےٚ کٔرِتھ۔ یِتھَے کٔنۍ بیٚہہ، یِتھَے کٔنۍ بیٚہہ، یِتھَے کٔنۍ۔ صبر، صبر۔ وٕچھ سا، یہِ گوٚو اَصلی ڈرامہ باز۔ اَصلی ڈرامہ بازَس پٮ۪ٹھ کیٛاہ سا چھُکھ ژٕ ووتمُت؟ ڈرامے باز نہٕ کینٛہہ، بہٕ چھُس نہٕ ڈرامے باز کینٛہہ، بہٕ چھُس ڈرامہ باز۔ ڈرامہ باز۔ یہِ گژھِ اَپلوڈ ویٖڈیو، اس لیے یہِ گژھِ اَپلوڈ، یہِ چھُنہ پٮ۪ٹھ کَنہِ گۄڈٕ۔ آ، اس لیے شو مہٕ گژھِ ییٚتِس کینٛہہ۔ سو، یہِ کیٛاہ چھِ أسۍ وَنان، کچھ سناؤ۔ اہن حظ، وَنو، وَنو حظ، تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن کینٛہہ۔ وایرل کٲشُر، میرے آج دن کو 12 سبسکرائبر نئے۔ چلو، یہِ گوٚو واریاہ اَصٕل۔ 12 سبسکرائبر ییٚلہِ مےٚ تہِ چھِ پانَس یِوان، بہٕ چھُس وۄٹہٕ تُلان۔ شیخ داوٗد چھِ أسۍ وَنان، سیوٚد کٔرِو حظ کَتھ، سانگَس ژھٕنِو ترٛٹھ، نَتہٕ چھُکھ نیٹ چھِ ویٖک چَلان۔ اَتھ تھٲیِو ہُہ اِیر فون لٲگِتھ، مےٚ گژھِ یِتھَے کٔنۍ۔ چلو ٹھیٖک چھُ۔ دانش بشیر چھِ أسۍ وَنان، اَوا پوٚز۔ خبر کیٛاہ چھُ پوٚز۔ وایرل کٲشُر، after 1K I will upload my own contents. Viral کٲشُر کَرِ 1K پَتہٕ پَنٕنۍ کنٹینٹ اَپلوڈ، توٚتام کَرِ لُکہٕ ہٕنٛدۍ یوت اَپلوڈ۔ چلو، میٛٲنۍ چَنل چھِ ژےٚ فری، یُتھ ژےٚ پَسنٛد آسہِ یِوان، ژٕ ٲسۍ ژھٕنان پنٛنِس پٮ۪ٹھ اَپلوڈ کٔرِتھ۔ شمع، شمع 1923، جب تیرے بغیر جینے کا حوصلہ کیا۔ پتہٕ کیٛاہ چھُ اَتھ؟ اچھا، جیئیں گے کیسے تیرے بن، ہاں، تیرے بغیر، تیرے بن او جاناں، ہاں۔ یہِ چھُ سخ واللہ۔ اس کو، اچھا، کرو سپورٹ چینل، اس کو بھی لائیو کرنا ہے۔ اچھا، ٹھیٖک چھُ۔ بروکن ہارٹ، علی ماما وَنہِ کھا کِنہٕ بہٕ چھُس، اچھا، سوری، علی ماما وَنہِ کھا کِنہٕ بہٕ چھُس ختم۔ چلو، بہٕ حظ وَنہٕ۔ عامر پیٖر، کٲشُر گٮ۪وُن بوزنٲیتو۔ کٲشُر گٮ۪وُن بوزناو بہٕ تیٚلہِ افسوس دُنیا کٲنٛسہِ نا لوٚگ سمسار سۭتۍ۔ اگر بوٗزِو تیٚلہِ۔ ماہی ساحل، سارے راہ بہٕ ترٛوونَس یارَن کھۄر۔ مےٚ چھُنہٕ، کٲشُر چھُنہٕ مےٚ پسنٛد زیادٕ یِوان۔ اس لیے چھُنہٕ مےٚ کٲشُر یِوان پسنٛد زیادٕ کینٛہہ۔ بیٚیہِ کیٛاہ سا چھُ وَنان أسۍ، سجاد نجار چھِ أسۍ وَنان بن تیرے صنم سانگ۔ سید رافیہ، اب پلیز کچھ سناؤ، اب نیند I. Song please, song please. ٹھیٖک ہے۔ کشکل خراب، السلام علیکم۔ وعلیکم السلام جگر، ٹھیٖک چھُو؟ کشکل خراب چھا ٹھیٖک، اَصٕل پٲٹھۍ چھُوا؟ ایس جگر، ایس جگر، کھانا کھایا بابو؟ اہن حظ ٹھیٖک، اَسہِ حظ کھیوٚو بَتہٕ، تۄہہِ کھیوٚوا؟ تُل وَن جلدی، أسۍ حظ وَنو، أسۍ وَنو، تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن کینٛہہ۔ سارا بٹ، ہاں۔ میٖر لطیف بکُس میرا فیورِٹ روسٹر ہے۔ چلو ٹھیٖک چھُ۔ اچھا، بروکن ہارٹ چھُ وَنان بے وفا پہ کچھ گاؤ۔ چلو کِہیٖنۍ پَرواے چھُنہٕ، بے وفٲیی پٮ۪ٹھٕے گٮ۪وو أسۍ۔ ماہی ساحل چھُس وَنان یاد چھُنہ، یاد چھُ، مگر تُہۍ چھِو نہٕ سانگٕے کران کانٛہہ سجسٹ۔ أمۍ کوٚر تیُتھ سانگ سجسٹ، سُہ چھُ نوٚوُے، مےٚ چھُ سُہ أڑ رَژھ یاد، بہٕ کیٛاہ بوزناو تَتھ؟ مےٚ چھُ گۄڈٕ سُہ لیکھُن، اَدٕ ہٮ۪کہٕ بہٕ بوزنٲوِتھ۔ شیخ داؤد چھُ وَنان، اچھا سناؤ کوئی 1992 کا سانگ، بہت مزہ آئے گا پلیز۔ اچھا، 1992 کا سانگ آپ کو سننا ہے نا؟ تیٚلہِ وَنہٕ تی۔ Song please. اہن حظ، سارا بٹ، أسۍ حظ وَنو سپورٹس چینل۔ آپ کہاں سے ہو؟ بہٕ حظ چھُس جناب کۄلگامہِ پٮ۪ٹھ۔ کشکل خراب، کیا حال چال ہے بھائی؟ جناب، أسۍ چھِ ٹھیٖک، تُہۍ چھِو مَزَس منٛز؟ کشکل خراب چھُ بِگ فین برو۔ اہن حظ، کٔرِو، کٔرِو، گنٛد کٔرِو، تُہۍ کٔرِو اَسہِ گنٛد۔ شاہد لون، اگر برا لگتا تو سوری۔ نہ حظ، اَسہِ نہ حظ چھُنہٕ ٹٮ۪نشَن کینٛہہ۔ اَسہِ کیٛازِ لَگہِ تُہُنٛد بُرٕ؟ مافیا F16 چھِ أسۍ وَنان، ہاے جگر، ہیلو، ٹھیٖک چھِو؟ کشمیٖری کِنٛگ، اچھا سناؤ۔ یاور میٖر چھُ وَنان، ساحر علی بگا کا سانگ سناؤ کوئی بھی۔ اچھا، ساحر علی بگا کا آپ کو سننا ہے نا؟ ساحر علی، ہاں۔ مافیا F16، sorry, بہت بِزی، ہاں۔ ابھی۔ اچھا، مافیا F16 چھُ بِزی اوسمُت، تَوَے چھُ سوری وَنان۔ چلو، کِہیٖنۍ پَرواے چھُنہٕ۔ سعید رافی، ارے سب کچھ سناؤ گے یا پہلے آپ میسج پڑھو گے؟ سوری، اب کچھ سناؤ گے یا پہلے میسج پڑھو گے؟ اہن حظ، أسۍ حظ وَنو۔ کشمیٖری کِنٛگ چھُ دَپان، اچھا صلہ دیا تو نے میرے پیار کا۔ أسۍ حظ وَنو تۄہہِ سانگ، أسۍ حظ وَنو تۄہہِ سانگ أتھی۔ دنیا میں کتنا کم ہے میرا غم کتنا نہ، نہ۔ مےٚ چھُ پوٚز تہِ تیُتھُے، یہِ چھُ 1980 سانگ مےٚ وَنان ژٕ وَن یِمَن۔ تۄہہِ حظ وَنو بہٕ سانگ ضروٗری۔ سپورٹ چینل، اچھا ٹھیٖک، اہن حظ ٹھیٖک، support channel, love you bro, love you too. Broken heart چھُ وَنان وَن تیٚلہِ۔ چینل کرناوِ مےٚ بنٛد، ژٕ وَن سیوٚد۔ سارا بٹ، اتنا ٹایم پلیز سانگ۔ رِزو، کیٛاہ سا برٛدر، ٹھیٖک ہو؟ اہن حظ ٹھیٖک۔ سانگ وَنہٕ بہٕ ضروٗری۔ کشکل خراب چھُنہٕ کوئی، تۄہہِ تہِ چھُو سانگ بوزُن نا؟ تابش مقبول، السلام علیکم بھائی، سٹے بلیسڈ۔ چلو رب تھٲینو وارٕ وٲتۍ۔ کوئی اچھا سا سانگ گاؤ، اچھا کوئی اچھا سا گاؤ سانگ۔ کشکل خراب، اہن حظ، اہن حظ، أسۍ حظ پَرو۔ مافیا F16 چھُ رُت نفر، دَپان نعت پٔرِو تُہۍ۔ وٕچھِو، یہِ چھُ نفر، دَپان نعت۔ وۄنۍ کٔرِو تُہی سجسٹ، نعت پَروا کِنہٕ أسۍ وَنو سانگ؟ وٕچھِو، یَتھ زیادٕ اَسہِ ووٹ یِن، تی کَرو أسۍ۔ دانش بشیر وَنان، آپ کہاں سے ہو؟ جگر، بہٕ حظ چھُس کۄلگامہِ پٮ۪ٹھ۔ مافیا 61 نعت سُناوو، چلو ٹھیٖک چھُ۔ سجاد نجار چھُ آسان بِچار۔ بولا تھا 1990 کا سُناو یار۔ شیخ داوٗد، أسۍ حظ وَنو کانٛہہ نَتہٕ کانٛہہ وَنو أسۍ جلدی، تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن۔ سپورٹس چَنل، تُہۍ کٔرۍزیو نہٕ لیٖو، لایِو کٔرۍزیو نہٕ لیٖو کینٛہہ، بہٕ وَنہٕ سانٛگ ضروٗری۔ سانٛگ وَنہٕ بہٕ تُہٕنٛدِ خٲطرٕ ضروٗری۔ مےٚ کون پیٚیِن بےٚ گوٚرُے تہِ گٮ۪وُن تہٕ مگر بہٕ گٮ۪وٕ تُہٕنٛدِ خٲطرٕ ضروٗری۔ سارا بٹ، بولو نا سانٛگ۔ چلو، أکہِ وَنو، وَنو۔ اچھا، اَسہِ چھُ دَپان کشمیٖری کِنٛگ، ژےٚ ترٛاونَے نہٕ کینٛہہ وۄنۍ، اب سُنانا ہی ہے۔ اہن حظ، أسۍ حظ وَنو نعت، غزل سُناوو۔ مافیا F6 چھُ وَنان نعت، رِزو چھُ وَنان غزل، عامر بٹ چھُ وَنان پلیز نعت۔ بالن کے کیٛاہ؟ اچھا، کَش خبر چھِ وَنان، اپنی سریلی آواز میں کچھ سناؤ۔ نعت، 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 نعت۔ گوٚو ٹھیٖک، نعت نا، نعت، نعت۔ اہن حظ، نعت۔ نعت۔ چلو، نعت۔ یہِ گٔے میٛٲنۍ نعت۔ یِم گٔے میٛٲنۍ نعت۔ وٕچھِو سا۔ أسۍ حظ پَرو وۄنۍ نعتٕے۔ ؤنِو کُس نعت پَرو أسۍ؟ أسۍ پَرو آزٕ، مےٚ چھُ ذہنَس منٛزٕے، مجھے کوفہ والو مسافر نہ سمجھو۔ کُس کُس کَران پَسنٛد نعت بوزُن؟ أسۍ پَرو تیٚلہِ نعتٕے۔ سعید رافع چھُ دَپان، اچھا مَہ سُناو، تُہۍ پرٛٲرِو، بہٕ حظ پَرٕ نعت کہِ وٕچھِو، لیٚکھِتھ واللہ نعت، صاف و شفاف نعت لیٚکھِتھ۔ تۄہہِ بوزناو بہٕ نعت۔ نعت پَرو، عامر بٹ نعت، شیخ داوٗد، اچھا بولو۔ ہاے بٹ تجمل، ہاے ہیلو جگر، سپورٹ چینل پہلے نعت یہی سناؤ جلدی۔ اچھا بوٗزِو۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ مجھے کوفہ والو مسافر نہ سمجھو، میں آیا نہیں ہوں، بلایا گیا ہوں۔ مجھے کوفہ والو مسافر نہ سمجھو، میں آیا نہیں ہوں، بلایا گیا ہوں۔ کہ مہماں بنا کر ستایا گیا ہوں، میں رویا نہیں ہوں، رلایا گیا ہوں۔ جھکا تھا جو سر بارگاہ خدا میں، وہی سر قلم ہو گیا کربلا میں۔ جھکا تھا جو سر بارگاہ خدا میں، وہی سر قلم ہو گیا کربلا میں۔ شہادت کی منزل کو پایا ہے میں نے، میں مردہ نہیں ہوں، جلایا گیا ہوں۔ مجھے کوفہ والو مسافر نہ سمجھو، میں آیا نہیں ہوں، بلایا گیا ہوں۔ کہ مہماں بنا کر ستایا گیا ہوں، میں رویا نہیں ہوں، رلایا گیا ہوں۔ بس، جزاک اللہ۔ چلو، تُہٕنٛز ڈِمانٛڈ چھِ پٮ۪وان پوٗرٕ کَرٕنۍ۔ اَتھ کیٛاہ کَرو؟ مافیاہن حظ سوٗز اَسہِ دِل۔ اچھا، اَسہِ چھِ واریاہ، واریاہ میسیج آمژٕ، واللہ۔ سید رافیہ ختمی 52۔ رِزو، ماشاء اللہ۔ جزاک اللہ، جزاک اللہ۔ کشکل خرابن سوٗز اَسہِ واریاہ دِل آز۔ چلو، شُکریہ لگس۔ منتظر، منتظر، ماشاء اللہ۔ شُکریہ۔ عامر بٹ، ماشاء اللہ، بہت اچھا۔ شُکریہ لگس۔ کشمیری کنگ، ہاے ہاے، کیا بات ہے۔ شُکریہ، شُکریہ، جزاک اللہ۔ کشکل خراب، شُکریہ۔ سارا بٹ، نایس، شُکریہ۔ مافیا 16 سوٗز دِل، شُکریہ۔ شیخ داوٗد، وۄنہِ ودناوکھا یار۔ چلو لگس، شُکریہ۔ کشکل خراب، love you bro, keep it up, love you too جگر۔ Mafia F16، love you, love you too۔ کشکل خرابن سوٗز اَسہِ واریاہ زیادٕ دِل آز۔ چلو، شُکریہ لگس۔ شیخ داوٗد چھِ اَسہِ ایپرِشیٹ کران، شُکریہ۔ سجاد نجار، سارا بٹ، کشکل خرابس آو، گوٚو زیادَے پہن مےٚ باسان۔ زبردست 10، واو۔ بٹ تجمل۔ چلو لگس، شُکریہ۔ ساوُتھ رفیق پاگل ہو۔ ساوُتھ رفیق پاگل ہو۔ مطلب کیٛازِ؟ تُہُنٛد توٚر نہٕ مےٚ سمجھ کینٛہہ، بہٕ کیٛازِ چھُس پاگل؟ کیٛاہ؟ ساوُتھ رفیق، تُہُنٛد توٚر نہٕ مےٚ سمجھ کینٛہہ کہِ تُہۍ کیٛازِ چھِو وَنان پاگل ہو۔ بٹ تجمل چھُ سوزان اَسہِ دِل، شُکریہ۔ سید رافیہ، سید رافیہ، ماشاء اللہ، your voice is beautiful۔ Syed Shabina, السلام علیکم، کیسے ہو برو؟ ٹھیٖک چھُ سید رافیہ۔ وۄنۍ کیٛاہ گوٚو؟ حمیرا خان۔ AM بھائی فین کلب۔ او برو، شُکریہ۔ بٹ تجمل، بہت کیوٗٹ۔ بٹ رُفیدہ، ماشاء اللہ، جزاک اللہ۔ Mafia F16، thanks so much۔ Thank you جگر۔ Mafia F16، love you, love you too۔ Danish Bashir, nice. Sara Bhat, nice. وۄنۍ گوٚو واریاہ ژیر نا، 11:30 چھِ بجیمژٕ، تُہۍ چھِو مےٚ سۭتۍ وٕنہِ تہِ مطلب لایِو۔ چلو، بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار۔ تۄہہِ کوٚڑوُ پَنُن قۭمتی ٹایم اور تُہۍ بیٖٹھِو مےٚ سۭتۍ لایِو۔ کشمیٖری کنگ چھِ دَپان، واہ واہ، ہاے ہاے، میں مر جاواں۔ سپورٹس چینل بہت اچھا سر۔ سر نہیں بولا کرو یار، أسۍ گٔے بارٕنۍ پانہٕ ؤنۍ۔ سر چھُنہٕ، اَسہِ چھِنہٕ سر، سر گوٚو مطلب تِم چھِ شوٗبان بدل بدلٕے، أسۍ گٔے پانہٕ ؤنۍ بارٕنۍ۔ شیخ داوٗد، جزاک اللہ، جزاک اللہ۔ صایمہ رشید، ماشاء اللہ، شُکریہ۔ یاور میٖر، لو یوٗ بھاے، لو یوٗ ٹوٗ۔ کشکل خراب چھُ اَسہِ آز گوٚمُت اَسہِ پٮ۪ٹھ مہربان۔ کشکل خراب چھُ اَسہِ پٮ۪ٹھ مہربان گوٚمُت آز۔ چلو لگس، شُکریہ۔ روحی جان، ماشاء اللہ، آپ کی وائس، شُکریہ۔ سجاد نجار، شُکریہ۔ عصمت جان، السلام علیکم۔ وعلیکم السلام۔ کشکل خراب، شُکریہ زوا۔ لون تنویر، love you bro, love you too۔ کشکل خراب، love you too, sorry, love you, love you too جگر۔ سمیہ منظور، ماشاء اللہ برو، شُکریہ۔ Super 82 YTC vlogs, hi, hello Super 82 YTC bro, how are you? بہٕ حظ چھُس ٹھیٖک۔ کشمیٖر تقدیٖرس، رۄب کٔرِنو رحم۔ دانش بشیر، مزہ۔ کشمیٖر بھائی، ایک ٹائم آیا آج بھائی، فرسٹ ٹائم آیا آج۔ جگر، مےٚ حظ بوزنو وۄنۍ، وۄنۍ مۄکلو مےٚ بوزنٲوِتھ۔ اگر مےٚ دُبارٕ کینٛہہ بوزنو، بس وۄنۍ مارن مےٚ ہمساے۔ اس لیے تُہُنٛد خواہش کرو پوٗرٕ نیکسٹ ٹایم۔ نیکسٹ ٹایم بوزناو بہٕ صرف کشمیٖر سٕنٛدِ خٲطرٕ۔ کشمیٖر چھُ ونان تقدیٖرس سانگ ؤنۍتو۔ رۄب کَرِ رحم، وٕنکیٚس ہٮ۪کہٕ نہٕ وۄنۍ بہٕ ؤنِتھ کینٛہہ۔ اَسہِ پوٚر وۄنۍ نعت، اگر وۄنۍ پٮ۪ٹھ سانگ ترٛاوو، سُہ گژھِ واریاہ زیادٕ غلط۔ اس لیے رۄب تھٲینو سارنٕے خۄش تہٕ خۄشحال۔ کشمیٖری کنگ چھُ اَسہِ وَنان، FB page کا نام کیا ہے؟ جگر، مےٚ چھُ FB یَس پٮ۪ٹھ تہِ ناو اصلی ڈرامہ باز، فیس بُکَس پٮ۪ٹھ چھُ مےٚ اصلی ڈرامہ باز ناو، انسٹاہَس پٮ۪ٹھ تہِ اصلی ڈرامہ باز، اور یوٗٹیوٗبَس پٮ۪ٹھ چھِ پَیی، یہِ تہِ چھُ اصلی ڈرامہ باز۔ عامر بٹ چھُ وَنان، please recite any surah of Quran, of the Quran۔ انشاء اللہ گۄڈٕ پَرو أسۍ قرآن تہِ، مگر وٕنکیٚس نہٕ وۄنۍ کینٛہہ، وۄنۍ پَرو انشاء اللہ نیکسٹ ٹایم۔ تُہُنٛد ڈِمانڈ تہِ کَرو أسۍ پوٗرٕ نیکسٹ ٹایم، تُہۍ مہ ہیٚیِو ٹٮ۪نشَن کینٛہہ۔ Sports channel, okay bro, okay bro, okay جگر۔ شیخ داوٗد، وۄنۍ کیٛاہ کَرو؟ وۄنۍ کٔرۍزیو دُعا میٛانہِ خٲطرٕ۔ کشمیٖر تقدیٖرس سانگ ؤنۍتو۔ رۄب کٔرِنو رحم، اگر یِمو بوٗز، یِم مارن۔ کشمیٖر کشکل خرابن سوٗز ہارٹ۔ بیٚیہِ کشمیٖر۔ اچھا، ہمساے آسن شۄنٛگمٕتۍ۔ ہمساے سٲری شۄنٛگۍ، وۄنۍ چھُس بٕے یوت ہُشار، بیٚیہِ چھُو تُہۍ ہُشار۔ ایس جِگر، نایِس برو۔ کشکل خراب، نایِس وایِس، ہارٹ برٛوکُن۔ چلو، رۄب کٔرِنۍ رحم۔ چلو، شُکریہ لگس۔ یاسمیٖن اختر، ویر فرام جِگر؟ بہٕ حظ چھُس کۄلگامہِ پٮ۪ٹھ۔ کشمیٖری کِنٛگ، ژٕ چھُکھ پٔزی ڈرامہ باز، ماینڈ نہیں کرنا، لو یوٗ برو۔ آ، بہٕ چھُس ڈرامہ بازٕے۔ چلو، لو یوٗ ٹوٗ۔ پَر رُفیدہ، اللہ حافظ برو۔ چلو جِگر، وۄنۍ بہٕ چھُس نہٕ یَژھان کٕہٕنۍ تہِ ہٲرٹ کَرُن کینٛہہ، اس لیے وۄنۍ اگر کانٛہہ کمنٹ کَرِ، مطلب، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ پٔرِتھ کینٛہہ، تِکیٛازِ وۄنۍ کَرو أسۍ پَنُن لایِو اینڈ۔ وۄنۍ گوٚو واریاہ ٹایم، 1 گھنٹہٕ، 1 مِنٹ تہٕ 3 سیکنڈ گٔے أسۍ وٕنکیٚس لایِو۔ چلو، رۄب تھٲینو وارٕ وٲتۍ، یِتھَے کٔنۍ روٗزِو سپورٹ کَران۔ رۄب تھٲینو سارنٕے صحت و سلامت، ہر کٲنٛسہِ ٲسۍزیو سپورٹ کَران اور مےٚ تہِ روٗزِو یِتھَے کٔنۍ سپورٹ کَران، برونٛٹھ کُن تہِ کٔرۍزیو یِتھَے کٔنۍ support. Love you bro, love you too bro, good night, keep going کشکل خراب۔ چلو، شُکریہ لگس۔ مےٚ کر بِریانی آرڈر، وایرل کٲشُر۔ چلو، رۄب تھٲینو صحت و سلامت۔ یِتھَے کٔنۍ روٗزِو اَسہِ، مطلب، اَسہِ سۭتۍ جُڑِتھ، اَسہِ تہِ روٗزِو خۄش کران اور أسۍ تہِ آسو تُہنٛدِ خٲطرٕ، مطلب، جو بھی آپ کی ڈیمانڈ ہوگی، انشاءاللہ ہم آپ کی ڈیمانڈس کو، مطلب، فلفل کریں گے۔ ہم آپ کی ڈیمانڈس کو فلفل کریں گے، کوئی ٹینشن نہیں لینا۔ اسی لیے تُہۍ روٗزِو سپورٹ کران، أسۍ تہِ کرو تۄہہِ سپورٹ، أسۍ تہِ کرو تۄہہِ، مطلب، أسۍ کرو تۄہہِ، ییٚمِس ییٚمِس سپورٹٕچ ضروٗرت آسہِ، تٔمِس کرو أسۍ سپورٹ۔ اور باقٕے تُہۍ کٔرِو اَسہِ سپورٹ، أسۍ کرو تُہۍ خۄش۔ أسۍ اَنو تُہنٛدِ خٲطرٕ رٕتۍ رٕتۍ ویٖڈیو، انشاءاللہ۔ باقٕے اگر کانٛہہ تہِ غلطی آسہِ یَتھ ویٖڈیوَس منٛز گٔمٕژ، مطلب، میں بھی انسان ہی ہوں یار، کانٛہہ تہِ غلطی آسہِ گٔمٕژ، تَتھ بخشزیو، تِکیٛازِ اِنسانَس چھِ غلطی گژھان۔ دَپان وایرل کٲشُر ڈِس لایِک کٔمۍ کوٚر؟ کِہیٖنۍ پَرواے چھُنہٕ، مطلب، لایِک تہِ چھُ گژھان، ڈِس لایِک تہِ چھُ گژھان، مطلب، یہِ چھُنہٕ آسان دٮ۪ماغَس منٛز تھاوُن کہِ ڈِس لایِک کٔمۍ کوٚر، تۄہہِ مہ کھٔسِو وۄنۍ شرارت کینٛہہ۔ ڈِس لایِک کَرِ کانٛہہ تہِ، کِہیٖنۍ پَرواے چھُنہٕ۔ تُہۍ چھِو، اگر کانٛہہ لایِک کَرِ، سُہ تہِ چھُ مےٚ قبوٗل، کانٛہہ کَرِ ڈِس لایِک، سُہ تہِ چھُ مےٚ قبوٗل۔ تُہۍ چھِو، مطلب، مےٚ چھُ لایِک تہِ قبوٗل، ڈِس لایِک تہِ قبوٗل، اس لیے ٹینشن مہ ہیٚیِو کینٛہہ۔ چلو، اللہ تعالیٰ تھٲینو صحت و سلامت۔ فلٲٹی محسن چھُ ونان، انشاءاللہ۔ کشکل خراب سر، بِگ فین، بِگ فین۔ سا لگس، اسہِ مہ کٔرِو وۄنۍ، یہِ گٔے گنٛد کرٕنۍ۔ کشکل خراب، یہِ حظ گٔے گنٛد کرٕنۍ اسہِ، أسۍ چھِ بِگ فین۔ چلو، أسۍ چھِ بارٕنۍ لگس، رۄب تھٲینو صحت و سلامت۔ وایرل کٲشُر دوٚپُن، یہِ آسہِ ژےٚ ہمساے ییٚمۍ زَن ڈِس لایِک کٔر۔ صحیح، صحیح، پوٚز چھُ۔ اشفاق لون چھُ وَنان، نٮ۪ماز پٔرتھا؟ وٕنکیٚس کۄس نٮ۪ماز پَرٕ ہا بہٕ میٛانہِ یارا؟ وٕنکیٚس چھُ بجے 11:30، انشاءاللہ پَرو صُبحَس نٮ۪ماز، سحرَس مطلب پَرو نٮ۪ماز، انشاءاللہ رۄب گژھِ توفیٖق دیُن۔ باقٕے چلو، انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ اور فی بَٹوار ٲسۍزیو تُہۍ روزان، مطلب، 10:30 ٲسۍزیو تُہۍ روزان ریڈی، 10:30 آسہٕ بہٕ کوٗشِش کران، پرٛٮ۪تھ بَٹوارِ آسہٕ بہٕ کوٗشِش کران 10:30 لایِو یِنٕچ، اور أسۍ آسو پَنُن یہِ ٹینشن ژَلراوان، اور تۄہہِ آسو بہٕ خۄش کران، مطلب، چاہے آپ کو نعت سننا ہوتا ہے، مطلب، یا تۄہہِ کیٛاہ آسہِ آسہِ بوزُن، بہٕ آسہٕ تُہنٛدِ خٲطرٕ وَنان، تہِ چھُنہٕ ٹینشن کینٛہہ۔ اور یِتھَے کٔنۍ روٗزِو سپورٹ کران، برونٛٹھ کُن یِتھ کٔنۍ کران چھِو۔ چلو، رۄب تھٲینو صحت سلامت، انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتام فلٲٹی محسن، بِگ فین سر آلویز، رۄب تھٲینو صحت سلامت۔ اَسہِ چھِنہٕ فین کینٛہہ، أسۍ چھِ بارٕنۍ۔ دانش بشیر دَپان، اَدٕ سا تُل بیٚہہ۔ چلو، اگر کٲنٛسہِ میٛانہِ سۭتۍ تکلیٖف آسہِ ووتمُت، تٔمِس چھُس بہٕ منٛگان معٲفی۔ باقٕے رۄب تھٲینو صحت سلامت، انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتام دِیِو اَسہِ اِجازت۔ IT Reacts FF، love from IT Reaction۔ چلو لگس، شُکریہ۔ IT reaction, شُکریہ لگس۔ حمیرا خان۔ چلو بِہِو تیٚلہِ خۄدایَس حوال۔ کَش کَلہٕ خراب چھِ دَپان نوٚو، مطلب، یِمَن چھُنہٕ برداش گژھان کینٛہہ نہ۔ أڑۍ چھِ آسان پٔزۍ پٲٹھۍ یار، مطلب، تُہۍ چھِو مےٚ سٲری میٲنۍ، مطلب، میون جِگر چھِو تُہۍ سٲری، تِکیٛازِ تُہۍ چھِو مےٚ اَکھ فیملی۔ اور اگر کانٛہہ، ہر کانٛہہ چھُنہٕ آسان سپوٹر کینٛہہ، کانٛہہ چھُ ہیٹر تہِ آسان، مطلب، کٲنٛسہِ چھِ آسان شرارت تہِ کھسان۔ اس لیے اَسہِ چھُنہٕ یہِ ٹینشن کینٛہہ، کٲنٛسہِ کھسہِ سٲنۍ شرارت، مطلب، أڑۍ چھِ خۄش گژھان، أڑٮ۪ن شرارت کھسان، سانہِ خٲطرٕ چھِ سٲری اِکوَل۔ مطلب، سارنٕے چھُ میانہِ طرفہٕ لَو، میانٮ۪ن ہیٹرن تہِ لَو، میانٮ۪ن سپوٹرن تہِ لَو۔ اس لیے رۄب تھٲینو سلامت۔ کَش کَلہٕ خراب دَپان بہہ تک۔ کَش کَلہٕ خراب لوٚگ مَزٕ دَپان بہہ تک رکھو، رہو۔ نہ لَگس بَس، وۄنۍ گوٚو سٮ۪ٹھاہ۔ چلو، رۄب تھٲینو صحت سلامت۔ I T reaction دَپان، آز کَرو کَتھا باتھا۔ نہ حظ، بَس حظ، بہٕ تھوٚکُس واریاہ زیادٕ۔ 1 گھنٹہٕ 5 مِنٹ گٔے لایِو۔ فلٲٹی موسم سر، میں نے آج پہلی کشمیری یوٹیوبر لایو اور ریسپیکٹ فینس، امیزنگ سر۔ نہ حظ، سر چھُنہٕ اَسہِ، اَسہِ چھُنہٕ مطلب سر سوٗٹ کران کینٛہہ، أسۍ چھِ بارٕنۍ پانہٕ ؤنۍ۔ حمیرا خان، love you, love you too. چلو، رۄب تھٲینو صحت سلامت، کش کل خراب، اوکے برو، اللہ حافظ۔ چلو، اللہ حافظ۔ چلو، انشاء اللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز، توٚتَتھ تام دِیِو اَسہِ اجازت، رۄب تھٲینو صحت و سلامت۔ سانہِ خٲطرٕ ٲسۍزیو دُعا کران اور سپورٹ روٗزِو یِتھَے کٔنۍ کران۔ اور اگر نہٕ کٲنٛسہِ چَنل سبسکرایب چھُ کوٚرمُت کینٛہہ، تیٚلہِ کٔرۍزیو سبسکرایب ضروٗری۔ یہِ چھُ اَسہِ عادتٕے یوٗٹیوٗبرَن لاسٹَس وَننَس، مطلب آز ووٚن مےٚ واریاہ ویٖڈیو پَتہٕ یہِ۔ چلو، رۄب تھٲینو صحت سلامت، انشاء اللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتَتھ تام دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دِل چھُنہٕ وَنان کینٛہہ، مگر تیٚلہِ تہِ وۄنۍ چھُ اینڈ کَرُن۔ السلام علیکم۔